الحمد لله وسلام على عباده الذين اصطفى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أعوذ بالله السميع العليم من الشيطان الرجيم. ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء تؤتي أكلها كل حين بإذن ربها ويضرب الله الأمثال للناس لعلهم يتذكرون. صدق الله العلي العظيم ونحن على ذلك من الشاهدين والشاكرين. اللهم اشرح صدورنا للإسلام. اللهم اشرح صدورنا للإسلام. ربنا أفرغ علينا صبرا وتوفنا مسلمين. ربنا أفرغ علينا صبرا وتوفنا مسلمين. ربنا أخرجنا من الظلمات إلى النور. ربنا تقبل منا إنك أنت السميع القريب. صاحب احترام امام صٲب، حافظ صٲب، دیگر شرکائے مجلس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ زٕ آیتِ مقدس تلاوت، یِم زن سورہ ابراہیمٕکۍ 24ہِم تہٕ 25ہِم آیت چھِ۔ اور امہِ برونٛٹھ کہِ بہٕ کرٕ یِمن آیاتن ہٕنٛز وضاحت، یہِ ونُن چھُ زانان انتہٲئی ضروٗری کہِ قرآنِ مقدس وننہٕ خٲطرٕ یۄس صلٲحیت گژھِ آسٕنۍ، شوٗب تہٕ شباہت گژھِ آسٕنۍ، سۄ چھَنہٕ مےٚ پننِس پانس منٛز یِوان لبنہٕ کینٛہہ۔ اور تتھ پس منظرس منٛز چھُس بہٕ لہذا تُہنٛدِ مدتُک طلبگار کہِ تُہۍ کٔرِو پننہِ توجہ سۭتۍ، پننہِ غور و فکرٕ سۭتۍ، پننہِ مطالعہ سۭتۍ میانٮ۪ن کوتاہین تہٕ کمزورین ہُنٛد دوٗرٮ۪ر۔ اور تتھ سۭتۍ سۭتۍ چھُس اللہ تعالیٰ ہس کُن تہِ دعا گو کہِ سُہ کٔرِن مےٚ پنٕنۍ رفاقت نصیب، تاکہِ بہٕ ہٮ۪کہٕ کینٛہہ وضاحت یِمن آیتن تۄہہِ برونٛٹھ کنہِ تھٲیِتھ۔ اور مجموعی طور کٔرِن تتھ فضیلتس أسۍ اُمیدوار، یُس فضیلت یہِ عظیٖم رٮ۪تھ چھُ آمُت سانہِ خٲطرٕ ہٮ۪تھ، اور خصوٗصاً یِم آیتِ کریٖمہ یِم مےٚ پٔرۍ، یۄس فضیلت تہٕ یۄس برکت تہٕ یۄس نصیحت سانہِ خٲطرٕ ہٮ۪تھ چھِ آمٕتۍ، تہٕ اللہ تعالیٰ کٔرِن سُہ سٲنِس حقس منٛز تہِ قبوٗل۔ لفظی ترجمہٕ چھُ یِمن آیاتن ہُنٛد یِتھ پٲٹھۍ: ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة۔ کیٛاہ تۄہہِ چھوا پتہ، اللہ تعالیٰ چھُ ونان، تُہۍ چھِوا زانان کہِ اللہ تعالیٰ ہن کۄس مثال چھِ دِژمٕژ کلمہ طیبس؟ یعنی کلمہ طیبہ چھُ اللہ تعالیٰ ونان كشجرة طيبة، کہِ یہِ چھُ اکھ پاک کُل اکھ، أصلها ثابت، کہِ امیُک موٗل چھِ زٔمیٖنس اندر سٔنۍ، وفرعها في السماء، اور امچہِ لنجہِ چھِ آسمانس منٛز۔ تؤتي أكلها كل حين۔ دپان اللہ تعالیٰ، یہِ چھُ مٮ۪وٕ دِوان پرٛٮ۪تھ وقتہٕ۔ بإذن ربها، پننِس رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ۔ ويضرب الله الأمثال للناس لعلهم يتذكرون۔ ٲخرس پٮ۪ٹھ ونان اللہ تعالیٰ، بہٕ چھُس یہِ مثال تۄہہِ برونٛٹھ کنہِ تھاوان تاکہِ تُہۍ لٔبِو امہِ منٛز سبق۔ یعنی مثال چھنہٕ کانٛہہ بٔڑ مثال کینٛہہ۔ بہٕ چھُس انتہٲیی حیران کہِ یوٗت عظیٖم تہٕ یوٗت علیٖم اللہ تعالیٰ چھُ۔ اور تَمہِ علمہٕ حساب تہٕ تَمہِ عظمت حساب یۄس زَن مثال چھِ آمٕژ دِنہٕ، سۄ چھِ واریاہ لۄکٕٹ۔ مگر یِمن سُہ مُخٲطِب چھُ یژھان کرُن، تَمہِ حساب چھِ یہِ انتہٲیی معنی خیز مثال بنان، انتہٲیی زبردست مثال بنان۔ کیازِ اتھ مثالہِ ہیٚکہِ سُہ شخص تہِ سمجھِتھ، ییٚمۍ نہٕ سکوٗلُک تہِ بُتھ آسہِ وُچھمُت کینٛہہ، ییٚمۍ نہٕ سکوٗلُک دروازٕ تہِ آسہِ وُچھمُت کینٛہہ، اتھ مثالہِ ہیٚکہِ سُہ تہِ سمجھِتھ۔ تہٕ وٕچھِو اللہ تعالیٰ سٕنٛز عظمت کیٛاہ چھِ تہٕ شانِ بیٲنی کیٛاہ چھِ تہٕ قرآنِ مُقدس کمہِ انداز چھُ انسٲنیتس پیش یِوان۔ یعنی انسٲنیتُک مرتبہٕ برونٛٹھ کَنۍ تھٲیِتھ چھُ یہِ کتھ کران۔ اور یِہوٚے واقعہ آو تَمہِ ساتہٕ تہِ پیش، ییٚمہِ ساتہٕ زَن حضرت موسیٰ علیہ الصلوۃ والسلام فرعونس نِش آو سوزنہٕ۔ تَتہِ چھُس وَنان اللہ تعالیٰ، دوٚپنَس، مگر تٔمۍ سٕنٛدِ منصبُک تھٲیزِ خیال کتھ کرنہٕ وِزِ۔ گۄڈٕ بوٗزِو، پیغمبر اوس اور فرعون اوس اکھ سرکش انسان اکھ۔ مگر اللہ تعالیٰ چھُ دعوتی اندازس منٛز تِتھ پٲٹھۍ کتھ کران کہِ أمِس ونو نہٕ أسۍ گۄڈٕنیتھٕے، "ژٕ چھُکھ سرکش، ژٕ چھُکھ غٲفِل"، تیٚلہِ بوزِ نہٕ یہِ سٲنۍ کتھ کینٛہہ۔ لہذا کرو اخلٲقی اندازس منٛز أمِس سۭتۍ کتھ، اور اخلاقٕچ زبان چھِ بڑٕ دِلس منٛز ؤسِتھ گژھان، اگر سُہ زرخیز آسہِ۔ تہٕ اللہ تعالیٰ چھُ تَتٮ۪ن تہِ یہِ، مطلب، وٕچھِو تُہۍ ؤنِو، اللہ تعالیٰ سُنٛد اندازِ بیان کِتھ پٲٹھۍ چھُ اِنسانَس مُخٲطِب گژھُن۔ اور وۄنۍ یۄس مثال ییٚتٮ۪ن چھَنہٕ دِژمٕژ، یِتھ پٲٹھۍ مےٚ عرض کوٚر کہِ یہِ ہیٚکہِ اکھ اَن پَڑھ اِنسان تہِ، اکھ اَن پَڑھ لیڈی ٲسِن یا اَن پَڑھ مرد ٲسِن، سُہ تہِ ہیٚکہِ یہِ اَصٕل پٲٹھۍ یہِ مثال سَمجھِتھ، کیٛازِ یَتھ مثالہِ سۭتۍ چھِ أسۍ عملی طور روٗدۍمٕتۍ وابستہٕ ابتدا پٮ۪ٹھَے۔ کیٛازِ اِنسانَن ییٚلہِ زٔمیٖنَس پٮ۪ٹھ قدم ترٛوو، تیٚلہِ پیٚیہِ أمِس کھٮ۪ن چٮ۪نٕچ ضروٗرت۔ اور کھٮ۪ن چٮ۪نَس منٛز چھُ تۄہہِ پَتہٕے کُلِچ کَتھ تہِ یِوان، زٔمیٖنٕچ کَتھ تہِ یِوان، بیٛالِچ کَتھ تہِ یِوان، مٮ۪وٕچ کَتھ تہِ یِوان، اناجٕچ کَتھ تہِ یِوان، کھادِ ہٕنٛز کَتھ تہِ یِوان، آب پٲشی ہٕنٛز کَتھ تہِ یِوان، دوا پٲشی ہٕنٛز کَتھ تہِ یِوان۔ یِم سارے کَتھٕ چھِ اَتھ منٛز پَتہٕ شٲمِل پانَے گژھان۔ اور اللہ تعالیٰ چھُ وَنان، یہِ مثال تھٲووٕ تۄہہِ مےٚ اَمہِ برونٛٹھ، یعنی تۄہہِ برونٛٹھ کَنہِ، اَمہِ حیثیت کہِ تُہۍ لٔبِو، یہِ چھَنہٕ مُشکِل یہِ مثال کینٛہہ، اور مُشکِل نہ آسنہٕ کِنۍ وجہ گٔژھِو تُہۍ اَمہِ منٛز سُہ سبق لَبُن، یُس سبق بہٕ تۄہہِ یَژھان چھُس دیُن۔ اور اَمہِ برونٛٹھ کہِ اِنسان کَرِ أمِس نِش سبق لَبنٕچ کوٗشِش، أمِس پَزِ رَژھ کھنٛڈ پنٛنِس پانَس پٮ۪ٹھ تہِ غور و فِکر کَرُن۔ یہِ کیٛازِ پیوٚو اللہ تعالیٰ ہَس وَنُن؟ اور یہِ کیٛازِ پیٚیَس پنٛنِس کِتابہِ منٛز تھاوٕنۍ یہِ کَتھ درٕج؟ کیٛازِ اللہ تعالیٰ ہَن چھُ پنٛنہِ کِتابہِ منٛزٕے اِنسانَس اَصٕل پٲٹھۍ تھوٚومُت تجزیہ کٔرِتھ کہِ ژٕ کیٛاہ چھُکھ بُنیٲدی، ژٕ کوٗتاہ خام چھُکھ، ژٕ کوٗتاہ وحشی چھُکھ، ژٕ کوٗتاہ جنگلی چھُکھ اور ژٕ کوٗتاہ کمزور چھُکھ، ژٕ کوٗتاہ جٲہِل چھُکھ، ژٕ کوٗتاہ ظٲلِم چھُکھ، ژٕ کوٗتاہ احسان فراموش چھُکھ، ژٕ کوٗتاہ نمک حرام چھُکھ، ژٕ کوٗتاہ ناشُکرا چھُکھ، ژٕ کوٗتاہ تنگ دِل چھُکھ۔ یِم سارے کَتھٕ چھِ قرآنِ مُقدسَس منٛز درٕج۔ اور اِنسانَس یہِ ژینوٕنۍ دِنہٕ خٲطرٕ چٲنۍ حیثیت کیٛاہ چھِ، چٲنۍ حقیٖقت کیٛاہ چھِ۔ اور یِمو ساروٕے چیٖزو سۭتۍ، یِم تِمن ہُنٛد مےٚ کَتھَن ہُنٛد، حالانکہِ مےٚ وۄنۍ توتہِ اَجے کَتھٕ، نَتہٕ چھِ واریاہ تَتہِ۔ اگرے ظٲلِم تہٕ جٲہِلٕے یوت نِمون، بحیثیتِ ظٲلِم تہٕ بحیثیتِ جٲہِل چھُنہٕ یہِ اکھ اِنسان وننس لایق تہِ کینٛہہ۔ مُسلمان ونٕنۍ گٔے دور کی بات اور جنتس واتٕنۍ گٔے تمہِ کھۄتہٕ دور کی بات۔ لہذا پزِ اَسہِ پانے وٕچھُن انداز پنُن کہِ سٲنۍ حیثیت کیٛاہ چھِ۔ اگر اَسہِ دعویٰ چھُ پتہٕ واریاہ تھوٚد دعویٰ کہِ أسۍ چھِ مُسلمان یا اَسہِ چھُ قرآنِ مُقدس اَسہِ پٮ۪ٹھ آمُت نٲزِل کرنہٕ یا اَسہِ چھُ رسوٗلِ رحمت صلی اللہ علیہ وسلم پیغمبر، تَتہِ گژھِ اَسہِ اَمہِ کَتھِ ہُنٛد تیٚلہِ خیال آسُن کہِ تِمن کۭژاہ بٔڑ کٲم چھِ آمٕژ سُپرد کرنہٕ کہِ یُتھ ہیوٗ اِنسان، یُتھ ہیوٗ اکھ مخلوٗق اکھ چھُ أمِس سُدھارُن۔ اور اللہ تعالیٰ چھُ وَنان، تَمی سُدھار خٲطرٕ چھُس بہٕ تۄہہِ یہِ مِثال برونٛٹھ کَنہِ تھاوان۔ اور یہِ تہِ چھُ تھاوُن پَتہٕ اَسہِ خیال، ییٚمہِ ساتہٕ أسۍ مکٕکۍ حالات تھاوو نظرن تل، ییٚمہِ وقتہٕ رسوٗلِ رحمت صلی اللہ علیہ وسلم چھِ تولُد سپدان یا ییٚمہِ وقتہٕ تِم نبوتُک اعلان چھِ کران، تِم حالات ٲسۍ انتہٲیی پریشان کُن حالات۔ گۄڈٕنیتھٕے اوس نہٕ حکوٗمتُک کانٛہہ نظامٕے۔ تِم ٲسۍ خانہٕ بدوش نفر۔ تِم ٲسۍ تیٖر رچھان، اوٗنٹ رچھان، باقٕے چاروٲے رچھان، تاکہِ پننہِ زندگی ہُنٛد ہیٚکن تِم کھٮ۪ن چٮ۪ن حٲصِل کٔرِتھ۔ یہِ چھُ اصلی عربٕچ، تَمہِ ساتہٕ تُہۍ وٕچھِو حیثیت کیٛاہ چھِ، تَتھ چھِ تَمہِ حساب واریاہ چیٖز، مگر تَمِچ بُنیٲدی، حالانکہِ یہِ تہِ چھُ اَسہِ تھاوُن خیالَس منٛز، مکس یا مکس أنٛدۍ پٔکۍ چھِ اَسہِ یہِ تہِ پتہ کہِ تَتہِ اوس حضرت ابراہیم علیہ الصلوۃ والسلام نٕے بُنیاد ترٛٲومٕژ۔ تٔمۍ اوس کعبہٕ تہِ بنوومُت، تٔمۍ ٲس خۄداے تعالیٰ سٕنٛز پہچان تہِ دِژمٕژ۔ مگر سۄ پہچان ٲس پتہٕ تیٖژ غٲب گٔمٕژ، تیٖژ رٲمٕژ، تیٖژ مِسمار آمٕتۍ کرنہٕ۔ تۄہہِ چھو پتہ، یُس کعبہٕ آیاو بناونہٕ خۄداے تعالیٰ سٕنٛدِ عبادتہٕ خٲطرٕ، تتھ أنٛدۍ پٔکۍ آیہِ پتہٕ کینٛہہ بُت تہِ نصب کرنہٕ۔ یعنی ییٚتہِ حضرت ابراہیم علیہ الصلوۃ والسلامن پنٕنۍ سٲرٕے زندگی بُت پرستی خلاف لٔڑ، تتہِ وٕچھو تتھ آو بیٚیہِ سُے خانہ کعبس تِمے بُت بیٚیہِ اننہٕ۔ اور یہِ چھِ ہسٹری تہِ ونان، تواریٖخ تہِ چھِ یہِ ونان، یہِ چھِ سٲنۍ سکالر تہِ ونان، یہِ چھِ غٲر مسلم تہِ ونان، یِم تہِ ہسٹورین چھِ تِم چھِ یہِ کتھ ونان۔ تتہِ ہسا ٲسۍ، تُہۍ کٔرِو پانے انداز، حالات کتہِ پٮ۪ٹھ کوٚت ٲسۍ بِگٲڑمٕتۍ انسانن۔ یعنی کتہِ حضرت ابراہیم علیہ الصلوۃ والسلام توحیدُک مجسم، خدایس بغٲر نہٕ سُہ بیٚیہِ کٲنٛسہِ ہُنٛدُے ناو ہٮ۪وان۔ تتہِ وٕچھِو تُہۍ، تتہِ یی پتہٕ تتھ سۭتۍ بیٚیہِ ملاوٹ کرنہٕ کہِ تتہِ آیہِ بُت بناونہٕ، چاہے تِم لات ٲسۍ، منات ٲسۍ، ہُبل ٲسۍ، کیٛاہ ناو ٲسۍ تِمن، مےٚ چھُنہٕ، تتہِ واریاہ چھِ ٲسمٕتۍ۔ تہٕ بہرحال تِم چھِ بیٚیہِ تتہِ یِوان اظہار کرنہٕ۔ گویا تُہۍ وٕچھِو حالات کتہِ پٮ۪ٹھ کوٚت ٲسۍ وٲتمٕتۍ۔ یِم ٲسۍ بالکل تتھ متضاد یُس ماحول حضرت ابراہیم علیہ الصلوۃ والسلامن اوس پٲدٕ کوٚرمُت۔ یہِ گژھو أسۍ بڑٕ اصل پٲٹھۍ گۄڈٕنیتھ پانس تارٕنۍ فکرِ۔ تِمنٕے حالاتن منٛز چھُ رسول رحمت صلی اللہ علیہ وسلم تولد سپدان یا تِمنٕے حالاتن منٛز چھِ تِم نبوتُک اعلان کران۔ مگر تتھ اوس بُنیٲدی چیٖز، یِم یہِ بُت وُت کِتھ پٲٹھۍ ٲسۍ ژامٕتۍ تور، یِم ژاے نہٕ آنن فانن کینٛہہ۔ اگر تَمہِ کِس تواریٖخس منٛز تہِ گژھو، مےٚ چھُنہٕ سُہ موقعہٕ، چوٗنٛکہِ مےٚ چھُ موضوع نہٕ بلان، مگر یہِ چھُ دِوان تۄہہِ بہٕ بیک گراوُنٛڈ کہِ گۄڈٕنیتھ کتٮ۪ن چھِ أسۍ ٲسمٕتۍ۔ اور تَمہِ پتہٕ چھو تۄہہِ یہِ پتہ کہِ اصلی چیٖز اوس تِمن حضرت ابراہیم علیہ الصلوۃ والسلامن یُس تِمن دیٖن اوس ووٚنمُت، سُہ اوس تِمو مٔشروومُت۔ تتھ مٔشراونس سۭتۍ اوس پتہٕ تِمن دُنیا ژامُت۔ اور دُنیاہس سۭتۍ سۭتۍ اوس چوٗنٛکہِ تِمن کعبہٕ کہِ بدولت سُہ دُنیاہُک کارٕبار وارٕبار حٲصِل۔ اور تہِ سورُے کینٛہہ تٔمۍ کوٚر مزید اضافہٕ پتہٕ دُنیا پرستی۔ اور دُنیا پرستی منٛز پتہٕ تِم کینٛہہ أنٛدۍ پٔکۍ لُکھ خۄش تھاونہٕ خٲطرٕ ژھٲنۍ تِمو تِم پۄتٕلۍ تور۔ اور پتہٕ گوٚو تتھ مزید مزید بگاڑ، تہٕ بہرحال تِمے پۄتٕلۍ مٲنۍ تِمو پتہٕ کہِ یِم چھِ خۄدایس وۄنۍ شریٖک۔ مگر یہِ تھٲیزیو یاد، خۄداے ٲسۍ تِم مانان۔ یِم تُہۍ دٔپِو أسی یوت چھِ خۄداے مانان، یہِ کتھ گژھو نہٕ أسۍ مٔشراوٕنۍ کہِ خۄداے ٲسۍ تِم تہِ مانان۔ یہِ چھُ اَسہِ تہِ وۄنۍ سونٛچُن، أسۍ تہِ چھِ خۄداے مانان، مگر مانان کِتھ پٲٹھۍ چھِ؟ تِم تہِ ٲسۍ خۄداے مانان، تواریٖخ چھِ گواہ، قرآن چھُ گواہ، رسول رحمت سٕنٛز سیٖرت چھِ گواہ، تِم ٲسۍ خۄداے مانان۔ تَتھ چھُو تۄہہِ خبر کۭتیٛاہ ثبوٗت میلن اگر تُہۍ پٔرِو۔ اَکُے ثبوٗت میلہِ نہٕ کینٛہہ، خبر کۭتیٛاہ ثبوٗت میلن۔ بلکہِ یہِ تہِ وَنہٕ بہٕ وثوٗق سان، قرآن چھُ یہِ کَتھ تہِ وَنان اَسہِ مجموعی طور کہِ اِنسانَن چھُنہٕ زانٛہہ تہِ خۄدایَس لگ بگ لگ بگ اِنکار کوٚرمُت۔ یہِ چھُ قرآن بہٕ وَنان، بہٕ چھُس نہٕ پَنٕنۍ کَتھ یہِ وَنان کینٛہہ۔ بہٕ دِمو تۄہہِ خبر کۭژاہ مِثال قرآن منٛز تہِ، سیٖرتہٕ منٛز تہِ، تواریٖخَس منٛز تہِ، کہِ لگ بگ لگ بگ چھِ اِنسانَن خۄداے مونمُت۔ اکثریتن چھُ مونمُت خۄداے۔ اِوٕن تُہۍ وٕچھِو، آز تہِ ڈونالڈ ٹرمپ چھُ بار بار وَنان خۄداے، أسۍ چھِ خۄدایَس مانان۔ تِہنٛدٮ۪ن نوٹن پٮ۪ٹھ تہِ چھُ خۄداے لیٖکھِتھ۔ یہوٗدی تہِ چھِ خۄداے مانان اور یہِ ہیٚنٛدۍ تہِ چھِ خۄدایَس مانان، تِم چھِ وَنان تٔمِس ایٖشور۔ ییٚمہِ ساتہٕ تِمن اوتھ تہِ چھُ آسان تُلُن، تَمہِ ساتہٕ تہِ چھِو تُہۍ بوزان، تِم چھِ وَنان، "ایٖشور کا سپت لیتا ہوں"، قسم چھُ ہاوان خۄداے سُنٛد۔ اور سِکھ تہِ چھِ مانان۔ اور ییٚتہِ أسۍ وَنان چھِ، کمیونسٹ چھِنہٕ خۄداے مانان کینٛہہ، مگر اگر تُہۍ وارٕ ہسٹری ہُنٛد مطالعہ کٔرِتھ، تَتہِ تہِ میلہِ تۄہہِ کینٛہہ نَتہٕ کینٛہہ خۄداے سُنٛد ٹوٗٹا پھوٗٹا تصوُر۔ تیٚلہِ کیٛاہ معاملہٕ چھُ؟ دراصل ٲس تِمن خۄداے تعالیٰ سٕنٛز پہچان تہٕ معرفت ختم گٔمٕژ۔ تِمن نِش اوس خۄداے اکھ، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، اکھ معموٗلی چیٖز اکھ روٗدمُت۔ یِہوٚے تصوُر چھُ لگ بگ، لگ بگ آز مُسلمانس تہِ۔ یہِ اوس تَمہِ وقتہٕ تہِ۔ اور بہٕ دِمہٕ تۄہہِ اَکٕے مثال، زٕے مثال وَنہٕ بہٕ تَمہِ معاشرٕچ۔ ییٚمہِ ساتہٕ رسوٗلِ رحمت صٲب چھُ ہجرت کران، تُہۍ پٔرِو سۄ چِٹھۍ، یہِ مکٕکۍ لُکھ چھِ مدیٖنہٕ کٮ۪ن لُکن لیکھان۔ تَتھ چِٹھِ وٕچھِو الفاظ کیٛاہ چھِ لیٖکھِتھ۔ تَتھ چِٹھِ چھِ الفاظ لیٖکھِتھ، "خدا کی قسم، اگر تۄہہِ أمِس پناہ دیُتوٕ، أسۍ تۄہہِ"، مطلب، تِم چھِ پَتہٕ الفاظ کران واریاہ غلط استعمال، بہٕ کرٕ نہٕ تِم کینٛہہ۔ بہرحال، تِم چھِ وَنان کہِ أسۍ خۄداے سُنٛد قسم ہٲوِتھ چھِو أسۍ وَنان، تۄہہِ بخشو نہٕ أسۍ کینٛہہ، کٲشِر پٲٹھۍ تُہُنٛد حساب کِتاب کرو أسۍ بَڑٕ خطرناک پٲٹھۍ۔ تَتہِ پٔرِو، تَتہِ چھُ خۄداے سُنٛد قسم ہٲوِتھ۔ اور ییٚمہِ ساتہٕ زَن جنگِ بدر چھُ گژھان، ابو جہل وٕچھِو، سُہ کیٛاہ چھُ خانہ کعبس نِش دُعا منٛگان۔ خانہ کعبہٕ کِس کعبس چھا سُہ منٛگان کِنہٕ نہ؟ پرابلم کیٛاہ ٲس تیٚلہِ؟ یِم کتھ سوٗنٛچِو تُہۍ۔ دراصل چھُ وجہ یی، خۄدایس ماننس چھِ زٕ طریٖقہٕ۔ اکھ گوٚو خۄداے مانُن، یِتھ پٲٹھۍ پیغمبر چھُ وَنان، تُہۍ مٲنِو خۄداے۔ تِتھ پٲٹھۍ ٲسۍ نہٕ تِم ماننہٕ خٲطرٕ تیار کینٛہہ۔ تی کوٚر یہوٗدیو تہِ، تی کوٚر عیٖسایو تہِ۔ حالانکہ تِمن کُن تہِ آیہِ رحمتٕچ تہٕ مغفرتٕچ کِتاب دِنہٕ، اَسہِ کُن تہِ چھِ رحمتٕچ تہٕ مغفرتٕچ کِتاب آمٕژ دِنہٕ۔ مگر یہِ تھٲیزیو یاد کہِ تِمو کٔر نہٕ تَتھ کِتابہِ پَتہٕ پیروی کینٛہہ۔ نتیٖجہٕ درٛاو کہِ تِم گٔے بِگاڑَس منٛز، یہِ ہسا یہِ، شٲمِل۔ اور ییٚلہِ زَن رسوٗلِ رحمت صٲب چھُ یہِ کَتھ اَسہِ بار بار پاوان یاد، "إن أتبع إلا ما يوحى إلي"۔ یعنی یوٗت مُخالفت تِمن ٲس گژھان، تِم ٲسِس دَپان، کینٛہہ کمپرومایز کر اَسہِ سۭتۍ، اَتھ یہِ کِتاب بدلاو، یہِ مہٕ وَن ژٕ کینٛہہ، ژٕ چھُکھ اَمہِ بغٲر ٹھیٖک، أمیٖن تہِ، صادق تہِ، سورُے کینٛہہ، شریٖف تہِ، باحیا تہِ، سورُے کینٛہہ۔ یُتھُے قرآن لوگُن وَنُن، دوٚپُس، "نعوذ باللہ من ذالک، نعوذ باللہ، ژےٚ ہیوٗ خرابٕے چھُنہٕ کانٛہہ۔" چھُس نہٕ بہٕ وَنان کینٛہہ، تُہۍ پٔرِو اَصٕل پٲٹھۍ تاریٖخ، تُہۍ پٔرِو قرآن، تَتہِ چھُ یی گژھان ثٲبِت۔ اور مےٚ چھُ غرض یہِ وَنُن کہِ ییٚمہِ ساتہٕ تِمو یِم کَتھٕ وَنہِ کہِ رسوٗلِ رحمت صلی اللہ علیہ وسلم ٲسۍ تِمن وَنان کہِ تُہۍ بوٗزِو، یعنی خۄداے مٲنِوُن تُہۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ شوٗبہِ مانُن۔ اور خۄدایَس تہِ چھِ یِہوٚے شِکایت اَسہِ نِش کہِ مےٚ چھَنہٕ شِکایت کہِ تُہۍ کیٛاہ چھِو نہٕ مےٚ خۄداے مانان، مےٚ چھو یہِ شِکایت، تۄہہِ یُس طریٖقہٕ چھُو خۄداے ماننُک، مےٚ چھو سۄ شِکایت۔ اور اَمِچ شِکایت چھُ بار بار کران قرآنِ مُقدسَس منٛز اللہ تعالیٰ۔ ما قدر اللہ حق قدرہ، تم نے اللہ کا اندازہ ہی غلط لگایا۔ مونوُ، مگر تِتھ پٲٹھۍ مونوُ نہٕ کینٛہہ۔ اور اَتھ دِمہٕ بہٕ تۄہہِ زبردست مثال، یُس زَن قرآنٕے چھُ اَسہِ وَنان، تَمہِ پَتہٕ یِمہٕ بہٕ یُکنَتھ۔ شیطانَن تہِ مون خۄداے۔ ؤنِن مےٚ کانٛہہ عٲلِم کہِ سُہ اوس نہٕ خۄدایَس مانان۔ مےٚ ؤنِن کانٛہہ عٲلِم سُہ اوس نہٕ آخرتَس مانان۔ مےٚ ؤنِن کانٛہہ کہِ سُہ اوس نہٕ خۄدایَس پَنُن خٲلِق مانان، یعنی پٲدٕ کوٚرتھس ژےٚ۔ یہِ چھُ قرآن وَنان، "خلقتنی من نار و خلقتہ من طین۔" خۄدایا صٲبَس ووٚنُن، بہٕ بَنووتھس نارَس، یہِ بَنووتھس میٚژِ۔ ییٚلہِ نہ اِنکار کوٚرُن سجدَس۔ پَتہٕ کیٛاہ ووٚننَس؟ اللہ تعالیٰ ہَن دوٚپنَس، ژٕ گژھ ییٚتہِ راندَے درگاہ بٔنِتھ۔ دوٚپنَس، مہلت دِتَم قیامتُک ییٚمہِ دۄہ تامَتھ، ییٚمہِ دۄہ ژٕ بیٚیہِ تُلکھ۔ انظرنی الی یوم یبعثون، ییٚمہِ دۄہ ژٕ یِم بیٚیہِ تُلہِ ہیکھ، قیامتہٕ کِس دۄہَس تامَتھ دِم مہلت۔ ؤنِو، مونا تٔمۍ خۄداے تہِ تہٕ یہِ ہسا یہِ آخرت تہِ؟ مگر طریٖقہٕ کُس تھوونَس؟ طریٖقہٕ تھوونَس پَنُن۔ طریٖقہٕ تھووُن نہٕ پیغمبر سُنٛد۔ یِہوٚے چھُ مسلہٕ، چھُ اصلی یُتُے۔ اگرے یہِ کتھ أسۍ سمجھو، اسہِ ترِ پانے فکرِ أسۍ کتٮ۪ن چھِ۔ خۄداے مانُن چھُ سٲری، کُس چھُنہٕ خۄدایَس مانان؟ مےٚ ووٚنوُ تۄہہِ گۄڈٕ، بہٕ دِمو تۄہہِ خبر کۭژاہ مثال۔ اور حضرت صالح علیہ الصلوۃ والسلام سُنٛد چھُ زبردست مثال سورہ نملس منٛز، زبردست مثال۔ یِم تٔمِس مُخٲلِف ٲسۍ نو ٹولہِ، یعنی تَتھ قومَس آسہٕ مُخٲلِف یِم ٲسۍ، تِم ٲسۍ سٲری مُخٲلِف حضرت صالح علیہ الصلوۃ والسلامَس، مگر تِمَن نَوَن ٹولٮ۪ن تہِ ٲس نہٕ پانہٕ ؤنۍ برابردی، یِتھ پٲٹھۍ نا آز چھِ اَسہِ ٹولہِ گٔمژٕ۔ کُنہِ گوٚو حنفی، کُنہِ گوٚو شافعی، کُنہِ گوٚو مالکی، کُنہِ گوٚو اکھ، یہِ ہسا یہِ جماعت، کُنہِ گٔے بیٛاکھ جماعت، کُنہِ گٔے اکھ سیٲسی جماعت، کُنہِ بیٛاکھ جماعت، تہٕ یہِ رٲوۍ ناو سٲرسٕے۔ تِمن تہِ آسہٕ نو جمٲژ پانہٕ ؤنۍ گٔمژٕ، برابردی ٲسٕکھ نہٕ پانہٕ ؤنۍ کینٛہہ، مگر حضرت صالح علیہ الصلوۃ والسلامس متعلق ٲسۍ تِم یکجُٹ۔ اور پتہٕ کٔرٕکھ سٲزِش، یہِ چھُ قرآن ونان۔ پتہٕ کٔرٕکھ سٲزِش، اور سٲزشہِ منٛز ییٚلہِ دوٚپُکھ کہِ أسۍ کرون وۄنۍ یہِ شب خوٗن مارو حضرت صالح علیہ الصلوۃ والسلامس، بہٕ ونہٕ اختصار سان، تہٕ لہذا أسۍ کرو أمۍ سُنٛد معاملے تمام، نعوذ باللہ من ذالک، تہٕ اَسہِ گژھِ یہِ پریشٲنی ختم، نعوذ باللہ من ذالک۔ اور دوٚپیکھ، مگر ییٚلہِ وۄنۍ فٲصلہٕ کوٚرُکھ، آ، یہِ کرو یہِ کٲم، دوٚپیکھ، تُلِو سٲری حلف۔ حلف چھوا پتہ کیٛاہ چھِ تِم تُلان؟ قرآنٕکۍ الفاظ چھِ، تقاسموا باللہ، ہٲیِو سٲری قسم اللہ تعالیٰ سُنٛد۔ اَمہِ پتہٕ چھَنہٕ مےٚ باسان مزید وضاحت دِنٕچ مےٚ ضروٗرت کہِ اِنسانن چھُ مٲرِتھ مٲنِتھ تہِ کوٚرمُت گڑبڑ۔ اکثر شکایت چھِ اللہ تعالیٰ ہس یِہوٚے، مٲنِتھ تہِ چھُو تُہۍ گڑبڑ کران۔ بہٕ وَنو ژھٔٹِس منٛز، یی کوٚر عیٖسایو تہِ، یی کوٚر یہوٗدیو، تہٕ أسۍ تہِ چھِنہٕ تَتھ منٛز کَم کینٛہہ۔ اور وۄنۍ دٔپِو تُہۍ، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ وَنان؟ بہٕ چھُس نہٕ یہِ وَنان، یہِ قرآن چھُ وَنان، لقد کفر الذین قالوا ان اللہ هو المسیح ابن مریم۔ تِمو کوٚر نا اِنکار، یِمو حضرت مسیح، یعنی حضرت عیسیٰ علیہ الصلوۃ والسلام خداے سُنٛد، یعنی خداے بنوو۔ لقد کفر الذین قالوا ان اللہ هو المسیح ابن مریم۔ ابن مریم چھُ خداے۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن تٔمۍ یُس حضرت عیسیٰ علیہ الصلوۃ والسلامس اوس مانان۔ تُہۍ ؤنِو، یُس نہٕ تٔمِس مانی، سُہ کَتہِ دِیہِ تٔمِس تیوٗت، یعنی یہِ پننہِ حساب تیوٗت تھزر کہِ یہِ چھُ خداے سُنٛد نیٚچوٗ؟ سُہ نَے اوس نہٕ ماننہٕ خٲطرے تیار۔ یہِ کوٚر تٔمۍ، ییٚمۍ حضرت عیسیٰ علیہ الصلوۃ والسلام، یِم چھِ واریاہ مثال قرآنس منٛز، اللہ تعالیٰ چھُ دَپان، مےٚ چھو یِہوٚے شکایت، یُس تۄہہِ طریٖقہٕ چھُو تھوٚمُت خداے ماننُک، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ، لہذا چھُسو وۄنۍ بہٕ یہِ مثال دِوان تۄہہِ برونٛٹھ کَنہِ، وۄنۍ وَنہو بہٕ تۄہہِ طریٖقہٕ کیٛاہ چھُ خداے ماننَس تہِ۔ یعنی اکھ گوٚو شیطان سُنٛد طریٖقہٕ خدایَس ماننُک تہٕ آخرتس ماننُک، بیٛاکھ چھُ پیغمبر سُنٛد طریٖقہٕ خدایَس ماننُک تہٕ آخرت ماننُک۔ لہذا چھُو تۄہہِ پانہٕ کرُن انتخاب، تُہۍ کُس طریٖقہٕ چھِو یژھان۔ اللہ تعالیٰ ونان تمی، الم تر کیف ضرب اللہ مثلا کلمۃ طیبۃ۔ یِہوٚے انسان، یہِ تھٲیِو تُہۍ سورُے بیک گراوُنٛڈ مےٚ نظرن تل، حالات کیٛاہ ٲس، لُکن ہُنٛد حساب کتاب کیٛاہ اوس، انسان کیٛاہ چھُ بُنیٲدی طور، اور تِمن لُکن نِش پتہٕ ونان اللہ تعالیٰ کہِ دپان چھُ، یعنی تِم چھِ وۄنۍ سُدھارٕنۍ، اور سُدھارس منٛز چھُ ونان تِمن پیغمبر صٲب گۄڈٕنیتھٕے، سُہ چھُنہٕ کُنہِ بُرٲیی تِمن ٹوکان کِہیٖنۍ توٚتامَتھ۔ تَتہِ آسہٕ ژۄپٲرۍ بُرٲیی بُرٲیی۔ شراب اوس، بے شرمی ٲس، کورٮ۪ن ماران ٲسۍ زِندَے۔ چھُو تۄہہِ سٲرٕے پَتہ، بہٕ وَنہٕ نہٕ تِم حالات تہِ کینٛہہ۔ جٲہِل تہِ ٲسۍ تِم، پٔرۍمٕتۍ لیکھمٕتۍ تہِ ٲسۍ نہٕ کِہیٖنۍ۔ تِم ٲسۍ تِم جَب رَچھان اور تِم ٲسۍ خانہٕ بدوش اِنسان، تِم ٲسۍ یی کَران۔ تَمہِ پَتہٕ چھُ اللہ تعالیٰ وَنان تِمنٕے لُکَن یہِ کَتھ، قولوا لا الہ الا اللہ تفلحوا۔ یعنی أمۍ دوٚپ، بہٕ کَرٕ یِمَن، یۄس یِمَن بٮ۪مارِ ہٕنٛز اَصلی بُنیاد چھِ، بہٕ کَرٕ تٔتھۍ علاج۔ اگر ییٚمہِ ساتہٕ زَن بٮ۪مٲرۍ یُس زَن اَصلی چھِ، تَمہِ کِس موٗلَس یی علاج کرنہٕ اور بٮ۪مٲرۍ گژھِ ختم تہٕ اِنسان سُدرِ پانَے۔ تی چھُ اللہ تعالیٰ أسۍ ییٚتٮ۪ن أسۍ ہیٚچھناوان۔ پَتہٕ کیٛاہ چھُ وَنان؟ الم تر کیف، کیٛاہ تُہۍ چھِو نا وٕچھان؟ ضرب اللہ مثلا کلمۃ طیبۃ، کہِ أمۍ دِژ کلمہ طیبٕچ مثال، کشجرۃ طیبۃ، اَکہِ پاک کُلہِ۔ ییٚلہِ أسۍ طیبہ لفظ وَنو، طیبہ لفظ چھُ واریاہ معنی۔ اَتھ چھُ اَسہِ عام طور تھوٚمُت پاک معنی، مگر تیُتُے یوت چھُنہٕ پاک معنی یوت کینٛہہ۔ اَتھ چھُ بہتریٖن تہِ کُنہِ ساتہٕ میتھر نیران، اَتھ چھُ کُنہِ ساتہٕ موٲفِق تہِ نیران۔ موٲفِق گوٚو مطلب یہِ، بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ مثال، یہِ چھُ قرآن چی مثال، کہِ اگر وٕنۍ کانٛہہ نایہِ منٛز چھُ آسان سفر کران، اور نایہِ منٛز اگر ہوا آسہِ تَتھ ڈایریکشنَس منٛز پَکان، یَتھ ڈایریکشنَس منٛز ناو چھِ یَژھان گژھٕنۍ، نایہِ کۭژاہ سہوٗلیت گژھِ پَکنَس منٛز؟ اللہ تعالیٰ چھُ تَتٮ۪ن تہِ کران ريحا طيبا استعمال لفظ۔ یہِ چھُ قرآنِ مُقدس وَنان، موافق ہوا۔ گویا یُس تۄہہِ مےٚ دیُتمُت چھُو یہِ چیٖز، تُہنٛدِس فطرتس کرِ یہِ اَگنس دۄگنہٕ تہٕ دۄگنس ژۄگنہٕ۔ اَمہِ سۭتۍ یا تُہنٛدِس یِتھ پٲٹھۍ اَسہِ جسمٲنی طور کانٛہہ حلالا طیبا کیٛازِ ووٚن تٔمۍ کھیٚیِو؟ تُہۍ کھیٚیِو سُہ رِزق یُس تُہنٛدِس جسمس یعنی یہِ نشو نما کرِ، صحت مند بنایہِ، بیٚیہِ لگِوٕ تتھ سۭتۍ مزٕ تہِ۔ صحت تہِ بنِوٕ، مزٕ تہِ لگِوٕ، تہٕ یہِ ہسا یہِ تُہۍ ہیٚکِو پرٛٮ۪تھ کانٛہہ چیٖز اَمہِ، مطلب، مزُک تہِ فٲیدٕ تُلِتھ، تہٕ تُہۍ ہیٚکِو اَمہِ چہِ نعمژن ہُنٛد مےٚ فٲیدٕ تُلِتھ۔ اللہ تعالیٰ چھُ اَتھ کلمس اَمی اندازٕ وَنان۔ یہِ کلمہٕ چھُنہٕ کینٛہہ لۄکُٹ مۄکُٹ چیٖزا کینٛہہ۔ یہِ چھُ تُہنٛدِ خٲطرٕ بہتریٖن تہِ، یہِ چھُ تُہنٛدِ خٲطرٕ موافق تہِ، کیٛازِ تُہنٛدِس فطرتس تہٕ تُہنٛدِس عقلِ سلیٖمس چھُ یہِ اپیل کران۔ تُہنٛز عقلِ سلیٖم تہٕ فطرت، یِم غٲر مُسلِم کینٛہہ مُسلِم چھِ بنان، تِمن تران چھِ یہِ کتھ زیادٕ فکرِ، ییٚلہِ تِم پننٮ۪ن مذہبن نِش، چاہے سُہ ہندو مذہب چھُ آسان، چاہے سُہ کرسچینٹی چھُ آسان، چاہے سُہ یہودی مذہب چھُ آسان، تِم چھِ تتہِ گژھان، یہِ ہسا یہِ، تِم چھِنہٕ مطمئن تتہِ گژھان کینٛہہ، تِم چھِنہٕ سیر تتہِ گژھان کینٛہہ۔ یہِ تہِ چھُس نہٕ بہٕ پانہٕ وَنان کینٛہہ، یہِ چھِ تِم وَنان۔ أسۍ کِتھ پٲٹھۍ آیہِ اِسلامَس کُن؟ تِم چھِ دَپان، أسۍ ہسا گٔیی تَتہِ مطمئن۔ سون عقلِ سلیٖم تہٕ سٲنۍ فطرت یۄس چھِ، یہِ ہیٚچ نہٕ تَتہِ مطمئن گٔژھِتھ کینٛہہ۔ وِد the result أسۍ ٲسۍ ژھانٛڈان یہِ پَزر تہٕ حق کَتہِ چھُ، تہٕ أسۍ ہسا وٲتۍ الٹِمیٹلی اِسلامَس نِش، تہٕ أمۍ کوٚر سٲنِس فطرتَس تہِ، یہِ ہسا یہِ، مطمئن، تہٕ أمۍ کوٚر سٲنِس عقلِ سلیٖمَس تہِ مطمئن۔ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ترٛیشہِ ۂتِس چھِ ترٛیش دِتھ ترٛیش بُجان، اور یِتھَے پٲٹھۍ زَن بۄچھِ ۂتِس ییٚلہِ أسۍ سُہ کھٮ۪ن دِوان، تہٕ سُہ چھُ پانَے اطمینان لَبان کہِ آ، میٛانہِ بۄچھِ گوٚو علاج۔ اللہ تعالیٰ چھُ وَنان ییٚمہِ مِثال سۭتۍ تی کہِ وۄنۍ سَمجھِو تُہۍ یہِ مِثال کہِ ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء۔ یعنی بہٕ وَنہٕ اختصار سان، یہِ چھُ کُل اَکھ، یَتھ کُلَس موٗل چھُ سرٛنۍ زٔمیٖنَس اَندَر اور آسمانَس تام چھُ اَتھ لَنجہِ۔ تَمہِ مطلب گوٚو اَمِچ وُسعت کۭژاہ چھِ اَمہِ کُلِچ۔ کٔرِو تُہۍ اندازٕ پانَے، اَتہِ روٗد نہٕ پَتہٕ پَرَے کینٛہہ۔ اور پَتہٕ چھُ وَنان بیٚیہِ اللہ تعالیٰ، یہِ چھُ تیُتھ کُل، یہِ چھُنہٕ دِوان ہردَے یوت مٮ۪وٕ کینٛہہ، یہِ چھُ دِوان وَندَس منٛز تہِ، سونٛتہٕ کٲلۍ تہِ، رٮ۪تہٕ کٲلۍ تہِ۔ اَتھ چھُ ژۄشوَے موسم مٮ۪وٕ دِنُک، یہِ چھُ تیُتھ کُل، یعنی تۄہہِ پَرٕ پیٚیوٕ نہٕ زانٛہہ۔ یہِ چھُ وَنان۔ اور اَمہِ پَتہٕ چھُ وَنان اللہ تعالیٰ بیٚیہِ کَتھ، تاکہِ وَيَضْرِبَ اللَّهُ الْأَمْثَالَ لِلنَّاسِ لَعَلَّهُمْ يَتَذَكَّرُونَ، تۄہہِ لٔگِو اَمہِ منٛز سبق۔ اما سبق کیٛاہ لَبو أسۍ؟ تُہۍ وٕچھِو، اَصلی چھِ دُنیاہَس منٛز، کائناتَس منٛز یِم اللہ تعالیٰ ہَن چھِ اَسہِ چیٖز تھٲومٕتۍ أنٛدۍ پٔکۍ، تہٕ تِم چھِ واریاہ ساینٹِفِک کَتھ، بہٕ وَنہٕ تِم بَجہِ بَجہِ کَتھٕ کینٛہہ، مگر تِمَن سارنٕے ییٚلہِ بہٕ سَنان چھُس، بہٕ چھُس اَتھ نتیٖجَس پٮ۪ٹھ وَنان، اَتھ منٛز چھُ سٲرسٕے منٛز اَسہِ روحٲنی سبق۔ سانہِ ایٖمانُک چھُ اَتھ منٛز سبق۔ یہِ چھُ قرآن تہِ وَنان۔ مگر بہٕ وَنہٕ تۄہہِ یِہوٚے مِثال، یہِ کِتھ پٲٹھۍ چھُ اَسہِ سُہ سبق دِوان۔ ییٚلہِ أسۍ وۄنۍ کُلِچ کَتھ کَرو، بیٛالِچ کَتھ کَرو، تُہۍ ہیٚکِو پانہٕ تہِ یہِ کَتھ سَمجھِتھ۔ تہٕ کُلِس تہٕ بیٛٲلِس منٛز، اَتھ منٛز چھُ سیوٚد سیوٚد اَکھ سبق، ٹاکارٕ سبق، کہِ اَتہِ چھُ کھٮ۪ن چٮ۪ن حٲصِل گژھان۔ یہِ سبق چھُ اَسہِ پرٛٮ۪تھ کٲنٛسہِ تَران فِکرِ کہِ اَمہِ کُلہِ نِش چھُے ژےٚ میلان کھٮ۪ن چٮ۪ن، چاہے ژےٚ وۄنۍ اناج چھُے میلان، چاہے مٮ۪وٕ چھُے میلان، چاہے دال چھے میلان، کیٛاہ چھُے میلان، بہرحال میلان چھُے ژےٚ کُلِس نِش یہِ۔ مگر اللہ تعالیٰ دَپان، اگر تُہۍ یُتُے سبق اَمہِ منٛز نِیِو، کھٮ۪نا چٮ۪نا تہٕ یَڑا کٔرِو حٲصِل، اَمی دِژٕن یہِ مِثال، تیٚلہِ ؤنۍتو مےٚ تۄہہِ تہٕ چاروٲیِس کیٛاہ فرق چھِ؟ چاروٲے تہِ چھُ یہِ سبق اَمہِ منٛز لٔبِتھ۔ چاروٲیِس چھَنہٕ عقل کِہیٖنۍ، مگر تٔمِس تہِ پَتہ یہِ گاسہٕ تہٕ یہِ پَن کھٮ۪تھ ہٮ۪کہٕ بہٕ پنٛنہِ یٔڑ ہُنٛد چارٕ کٔرِتھ، پنٛنہِ بۄچھِ ہُنٛد علاج کٔرِتھ۔ اللہ تعالیٰ دَپان، اگر تُہۍ یُتُے سبق اَمہِ مِثالہِ منٛز نِیوٗ، تۄہہِ تہٕ چاروٲیِس کیٛاہ فرق چھِ؟ أسۍ گژھو پانَے سَمجھِنۍ۔ تُہۍ وٕچھِو، کِژھ بہتریٖن مِثال چھَنہٕ دِژمٕژ۔ بیٚیہِ چھُنہٕ بیول سَمجھُن کینٛہہ۔ مےٚ ووٚنوُ تۄہہِ، بیول تہٕ کُلیُک معاملہٕ چھُ اِنسانَن گۄڈٕ پٮ۪ٹھَے، یہِ ہسا یہِ، اَتھ سۭتۍ وابستہٕ روٗدمُت۔ یہِ چھَنہٕ کانٛہہ نٔو ساینٹِفِک کَتھا کینٛہہ۔ ییٚلہِ نہٕ ساینس تہِ اوس کُنہِ، تیٚلہِ تہِ اوس یہِ گژھان۔ اللہ تعالیٰ ہَن دِژ یِہوٚے مِثال، دَپان، اگر تُہۍ اَمہِ منٛز کھٮ۪ن چٮ۪نا صرف اَمہِ کُلہِ منٛز حٲصِل کٔرِو تہٕ اَمہِ بیٛالہِ ہِنٛدِ منٛز حٲصِل کٔرِو، یعنی یہِ چھُ بیالیُک تہٕ زٔمیٖنُک گۄڈٕنٮ۪تھ جوڑ، تَمہِ منٛز چھُ پَتہٕ نیران کُل۔ اگر یِژٕے مِثال، تۄہہِ تہٕ چاروٲیِس کیٛاہ فرق چھِ؟ تُہۍ کِتھ پٲٹھۍ گٔژھِو جنتَس تہٕ چاروٲے گژھِ نہٕ تیٚلہِ جنتَس کِہیٖنۍ؟ وۄنۍ اوس اِنسان چالاک پَہَن، دَپان اوس اللہ تعالیٰ ہَس وَنے، نہ، بہٕ اوسُس عقل تھاوان، بہٕ اوسُس یہِ بیول وَوان، بہٕ اوسُس اَتھ، مےٚ کٔر کھاد پٲدٕ، مےٚ کوٚر آب پٲشی، دوا پٲشی، کیٛاہ تامَتھ، کیٛاہ تامَتھ، اِرِگیشَن، ہُہ یہِ۔ تہٕ مےٚ چھُ تَگان چاروٲے سٕنٛدِ کھۄتہٕ زیادٕ۔ یہِ تہِ چھِ حقیٖقت۔ اللہ تعالیٰ مگر ترٛایَس اَتھ بیٛاکھ سوال۔ دَپیوس، یہِ اوس ہریانُک جاٹھ تہٕ پنجابُک سُہ سِکھ ہٮ۪کان چانہِ کھۄتہٕ زیادٕ کٔرِتھ۔ دِتہٕ مےٚ وۄنۍ تٔمِس تہٕ ژےٚ فرق کیٛاہ چھِ؟ سُہ ہٮ۪کان چانہِ کھۄتہٕ زیادٕ فصل کٔڑِتھ زٔمیٖن منٛز۔ تٔمۍ کٔرۍ کھاد تہِ وغیرہ چیٖز تہِ، تَتہِ نیران زیادٕ پیداوار چانہِ کھۄتہٕ زیادٕ۔ ژٕ چھُکھ ہٮ۪وان اَکُے فصل یا زٕے، سُہ چھُ ہٮ۪وان زٕ تہِ ترٛےٚ تہِ فصل پنٛنِس زٔمیٖنَس۔ بیٚیہِ چانہِ کھۄتہٕ تٔمِس زٔمیٖنَس نیران زیادٕ۔ وۄنۍ اگر ژٕ دَپان چھُکھ، مےٚ نیوٗ اَمہِ منٛز یُتُے سبق، مےٚ کوٚر اَمہِ منٛز کھٮ۪ن چٮ۪ن تہِ حٲصِل، مےٚ کوٚر پَنٕنۍ آمدنی تہِ حٲصِل اور پَنٕنۍ چاروٲے وغیرہ ہُہ یہِ تہِ کوٚرُم حٲصِل، اَمہِ منٛز کٔرٕم مکانٕچ لٔکٕر تہِ حٲصِل وغیرہ وغیرہ۔ دَپان چھُس اللہ تعالیٰ، دَپٮ۪س اللہ تعالیٰ، یہِ چھُ اَکھ غٲر مُسلِم تہِ ہریانُک جاٹھ تہِ ہٮ۪کان کٔرِتھ تہٕ پنجابُک سِکھ تہِ ہٮ۪کان کٔرِتھ، ژےٚ تہٕ تٔمِس کیٛاہ فرق چھِ تیٚلہِ؟ اگر یہِ تہِ بَنہِ نہٕ لہذا جنتُک کرٛایٹیٖریا کینٛہہ، گوٚو یِم چھُس بہٕ تۄہہِ میٚٹھۍ میٚٹھۍ سبقٕے وَنان۔ یِم چھِ زٕ سبق گۄڈٕنٮ۪تھٕے، پَتہٕ چھُ ترٛیٚیِم سبق اَمہِ منٛز۔ دَپان چھُس، اگر ژےٚ یہِ لوٚبُتھ تہٕ ییٚمِس یہِ لَبُن تَگہِ، تٔمِس چھِ فرق گژھان پٔزۍ کِنۍ مُسلِمَس تہٕ نان مُسلِمَس۔ کیٛازِ بیول چھُ أمِس، وۄنۍ ؤنِو تُہۍ، یہِ کیٛاہ سبق چھُ اَتھ منٛز بیٛاکھ؟ ییٚلہِ اِنسان اَتھ سَنان چھُ، یہِ بیول چھُ دعویٰ کران، بہٕ چھُس زِندٕ، مےٚ منٛز چھُ موٗل، مےٚ منٛز چھُ گۄنٛڈ، مےٚ منٛز چھِ لنٛجہِ، مےٚ منٛز چھُ پَن، مےٚ منٛز چھُ مٮ۪وٕ۔ مگر تُہۍ وٕچھِو، ییٚلہِ أسۍ بیلۍ پٔٹھِس پٮ۪ٹھ، بیلۍ پھٔلِس پٮ۪ٹھ چھِ ترٛاوان اَکھ لۄکٕٹ مۄکٕٹ نظر، یعنی پیٚٹھۍ پیٚٹھی ترٛاوو اَتھ پٮ۪ٹھ نظر، اَتہِ چھُنہٕ یِوان یہِ کِہیٖنۍ لَبنہٕ۔ نہ چھُ موٗلٕے یِوان لَبنہٕ، نہ چھِ گۄنٛڈٕ یِوان لَبنہٕ، نہ چھِ لنٛجے، نہ چھِ لنٛگٕے، نہ چھِ پَنٕے، نہ چھُ مٮ۪وَے۔ یہِ چھُسا بہٕ صحیح وَنان کِنہٕ غلط؟ مگر بیلِس چھُ دعویٰ، بیول چھُ دَپان، نہ، بہٕ چھُس زِندٕ تہِ، مےٚ منٛز چھِ یِم سٲری چیٖز۔ مگر ییٚلہِ أسۍ یہِ بیول چھِن تھاوان تاکھچَس پٮ۪ٹھ چھٔلِتھ تہٕ چھُکِتھ، گِلافہِ منٛز تہِ تھاوہون، تُہۍ ؤنِو، یہِ بیول کیٛاہ کَرِ؟ اَتہِ وٕچھوا تُہۍ تِم چیٖز، ییٚمِکۍ أمِس دعویٰ چھُ؟ اَکھ چیٖز تہِ یی نہٕ لَبنہٕ۔ اَسہِ چھُ گوٚمُت یی، یہِ کلمہٕ تہِ دَپان، بہٕ چھُسو زِندٕ۔ یہِ کلمہٕ تہِ دَپان، بہٕ چھُس زِندٕ۔ ہے، مےٚ منٛز تہِ موٗل، مےٚ منٛز تہِ گۄنٛڈ، مےٚ منٛز تہِ لنٛجہِ، مےٚ منٛز تہِ مٮ۪وٕ۔ مگر اَسہِ تھوٚمُت تاکھچَس پٮ۪ٹھ، اَسہِ تھوٚمُت گِلافہِ منٛز۔ اَدٕ گوٚو تی، یہِ ہۄتھ بیلِس گوٚو۔ پَتہٕ یہِ بیول کیٛاہ وَنان، یہِ کیٛاہ دعویٰ کَران؟ دَپان چھُ، بہٕ چھُس نا وَنان، بہٕ چھُس صحیح وَنان، بہٕ چھُس زِندٕ، مےٚ منٛز چھِ یِم چیٖز۔ دَپان، مےٚ دِیِو تُہۍ پَنُن مُقام، یعنی مےٚ ترٛٲیِو تُہۍ زٔمیٖنَس منٛز۔ ییٚلہِ اَسہِ اَمہِ شَلفہٕ پٮ۪ٹھ چھِنہٕ والان، پَتہٕ چھِنہٕ یہِ زٔمیٖنَس منٛز ترٛاوان، پَتہٕ چھُ اَسہِ تجرُبہٕ پانَس برونٛٹھ کَنۍ، تَتہِ کیٛاہ چھُ گژھان؟ گویا ییٚلہِ بیول چھُ زٔمیٖنَس سۭتۍ رَلان، یہِ رِشتہٕ چھُ قٲیِم گژھان، بیول تہِ زِندٕ تہٕ زٔمیٖن تہِ گژھان زِندٕ۔ یہِ چھا حقیٖقت اَسہِ برونٛٹھ کَنۍ یہِ تجرُبہٕ کِنہٕ نہٕ؟ اللہ تعالیٰ چھُ دَپان، یہِ کلمہٕ چھُ یِہوٚے۔ اَمیُک زٔمیٖن چھُ چون دِل، اور یہِ ترٛاوُن اَتھ دِلَس منٛز، پَتہٕ وٕچھ، یہِ کلمہٕ گژھِ اَتہِ زِندٕ تہٕ چون دِل تہِ گژھِ زِندٕ۔ یہِ ٲس سۄ گۄڈٕنِچ کٲم، یۄس رسوٗلِ رحمت صلی اللہ علیہ وسلمَس مکس اندر کٔر۔ گۄڈٕنِچ کٲم ٲس یِہوٚے، گۄڈٕنِچ ٲس نہٕ نٮ۪ماز کینٛہہ۔ نٮ۪ماز آیہِ تقریٖباً 12.5 وٕہٕرۍ، ییٚلہِ ہِجرت ہیٚژٕن لگ بگ گژھٕنۍ۔ ہِجرت برونٛٹھ چھُ معراج گژھان، یہِ چھُو تۄہہِ پانہٕ تہِ بوٗزمُت۔ اور روزٕ گٔے تَمہِ پَتہٕ، یہِ ہسا یہِ، تقریٖباً 13 وٕہٕرۍ، یہِ ہسا یہِ، فرض۔ اور شراب گوٚو تَمہِ پَتہٕ حرام، سوٗد گوٚو تَمہِ پَتہٕ حرام۔ تُہۍ وٕچھِو، یِم چھِ، بہٕ چھُس نہٕ پَنُن وَنان کینٛہہ، تُہۍ وٕچھِو پانہٕ تہِ ہِسٹری تَتہِ۔ اور عمرہ تہٕ حج آو لاسٹَس پٮ۪ٹھ۔ آز چھُ مُسلمان گۄڈٕنٮ۪تھ عمراسٕے دِوان تھپھ۔ یُس یہِ 12 ؤرِین ہٕنٛز، 13 ؤرِین ہٕنٛز زندگی چھِ، سۄ کوٚت گوٚو، یَتھ منٛز تٔمۍ گۄڈٕنٮ۪تھ أمۍ دِل کَریٛاو زِندٕ؟ تَمی چھُ وَنان شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ تہِ، پَران پَران پَر گٔے۔ تِم کھر گٔے کِتاب بورا ہٮ۪تھ۔ یِم دِلہٕ نِش باخبر گٔے، تِم نر گٔے فضل تہٕ عطا ہٮ۪تھ۔ یہِ چھُ یِمو تہِ اَسہِ ووٚنمُت، یِمو بُزرگانِ دیٖنو تہِ۔ یِم بنے اَمی، کُنہِ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ، کُنہِ مخدوٗم صٲب، یِم بنے اَمی، یِمو کوٚر دِل زِندٕ، یِمن توٚگ یہِ کسب حٲصِل کرُن، یِمن توٚگ یہِ رِشتہٕ حٲصِل کرُن، کہِ یہِ رِشتہٕ ییٚلہِ یِمو قٲیِم کوٚر پننِس دِلس سۭتۍ اَمہِ کلمُک، کلمہٕ تہِ چھُ اسلامُک بیول۔ یہِ کلمہٕ تہِ چھُ اسلامُک بیول۔ اتھ بیلۍ پھٔلِس منٛز چھِ اصلی سٲرٕے انفارمیشن۔ اور پتہٕ وٕچھو تُہۍ اتٮ۪ن تہِ ییٚمہِ ساتہٕ یہِ گژھان چھُ، اور یہِ چھِ اَسہِ پتہ، اگر بیلیُک تہٕ زٔمیٖنُک رِشتہٕ گژھِ نہٕ قٲیِم کینٛہہ، تۄہہِ چھو پتہ کہِ اَسہِ گژھِ نہٕ بۄچھِ گالنُک تہِ انتظام کینٛہہ، بلکہِ کھٮ۪ن چٮ۪نُک گژھِ نہٕ انتظام کینٛہہ۔ اور ییٚلہِ نہٕ کھٮ۪ن چٮ۪نُک تہِ انتظام گژھِ کِہیٖنۍ، تۄہہِ چھِ پتہٕ پانسٕے پتہ، انسان گژھِ ہلاکتس منٛز مبتلا۔ یہِ چھا صحیح کِنہٕ ییٚلہِ أمِس کھٮ۪ن چٮ۪ن دِمو أسۍ کِہیٖنۍ؟ اللہ تعالیٰ تہِ چھُ دَپان، اگر تُہۍ پننہِ اَمہِ بیلیُک، یعنی اَمہِ کلمُک تہٕ دِلُک رِشتہٕ کٔرِو قٲیِم کینٛہہ، تمہارا ایمان بھی خطرے میں پڑ جائے گا۔ تُہٕنٛز اِنسٲنیت تہِ پیٚیہِ خطرس منٛز، تُہۍ پیٚیِو ہلاکتس منٛز۔ ییٚتہِ ہوٚکمٕچ تۄہہِ فِکِر چھو کہِ بیلیُک تہٕ زٔمیٖنُک رِشتہٕ چھُ مےٚ ضروٗری قٲیِم کرُن، اور سُہ رِشتہٕ قٲیِم کٔرِتھ ہٮ۪کہٕ بہٕ پننہِ جسمُک تہٕ پننہِ جانُک حفاظت کٔرِتھ، تتہِ کٔرِو تُہۍ لہذا ییٚمہِ کلمُک تہٕ دِلُک رِشتہٕ تہِ قٲیِم، تاکہِ أسۍ ہٮ۪کو پننِس ایٖمانس حفاظت کٔرِتھ۔ مسلہٕ چھُ یِہوٚے، یِہوٚے کسب اوس تِمن مٔشِتھ گوٚمُت، یِہوٚے اوس تِمن لُکن مٔشِتھ گوٚمُت۔ پتہٕ ٲسۍ تِم دِوان کرٛٮ۪کہٕ، خۄداے چھُ وغیرہ چھُ، مگر تِمن اوس نہٕ تتھ پٮ۪ٹھ پژھا تہٕ یژھا کِہیٖنۍ تیٖژ، ییٚمہِ انداز تِمن آسٕنۍ گٔژھ۔ اور بہٕ اوسو تۄہہِ وَنان، تَتٮ۪ن پاوو تۄہہِ بیٚیہِ کَتھ بہٕ یاد، ییٚلہِ جنگِ بدرٕ خٲطرٕ چھِ نیران اَتہِ مکٕکۍ تِم کُفار تہِ، ابو جہل تہِ، خانہ کعبس نِش چھُ سُہ دُعا منٛگان، اے کعبٕکۍ خۄداے، آز کر حقس تہٕ بٲطلس فٲصلہٕ۔ سُے زیٖنِن یُس پزرس پٮ۪ٹھ چھُ۔ اور تتھ چھِ سٲنۍ مُفسر لیکھان، سٲنۍ علماء لیکھان، سُہ دُعا ہسا گوٚو لفظ بے لفظ قبوٗل جنگِ بدرس منٛز۔ گویا سُہ تہِ اوس خۄدایس مانان۔ بلکہِ اکھ یہوٗدی خاتوٗن، ییٚمۍ سیٖرتس پٮ۪ٹھ چھِ کِتاب لیٚچھمٕژ، زبردست کِتاب، سۄ چھِ لیکھان، تِمن ہسا اوس یہِ احترام کہِ کعبہٕ چھُ خۄدا، أمِس بٔڑِس خۄدایہِ سُنٛد، یہِ ہسا یہِ، تِم ٲسۍ تِہنٛدِ حساب کہِ یہِ چھُ بٔڑِس خۄدایہِ سُنٛد گرٕ۔ تِمو ٲسۍ نہٕ پۄتٕلۍ ژٲنۍمٕتۍ اصلی کعبس اندر کینٛہہ۔ سۄ چھِ یہِ دعویٰ کران، دَپان تِمن ہسا ٲسۍ نہٕ پۄتٕلۍ، تِم ٲسۍ تِمو نٮ۪برٕ کَنۍ تھٲمٕتۍ۔ تِم ٲسۍ البتہ دَپان، یِم چھِ أمِس ماتحت۔ أسۍ نہ سا ہٮ۪کو نہٕ أمِس خۄدایَس ڈایریکٹلی گٔژھِتھ کینٛہہ، اَسہِ چھُ یِہِنٛدِ ذٔریعہٕ گژھُن، یعنی درٛالہٕ قٕصہٕ۔ پیغمبر صٲبَن ووٚنُکھ، یہِ درٛالہٕ قٕصہٕ پالہٕ قٕصہٕ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ یُس أسۍ آز ماہِ رمضانُک فضیٖلت چھِ أسۍ حٲصِل کران، ییٚتٮ۪ن یہِ حُکُم چھُ اَسہِ روزَن ہُنٛد آمُت، تَمہِ پَتہٕ کیٛاہ چھُ وَنان اللہ تعالیٰ؟ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ تَتٮ۪ن چھُنہ اللہ تعالیٰ وَنان، یِم حض چھِ ژےٚ پرٛژھان مےٚ مُتعلق، ییٚلہِ ژےٚ یِم میٛٲنۍ بنٛدٕ پرٛژھنَے، دَپُکھ، بہٕ چھُسو تۄہہِ نزدیٖک، بہٕ چھُس آسان بوزان ییٚلہِ تُہۍ مےٚ منٛگان چھِو۔ پَتہٕ کَتھ آو مٔنٛزِم اَتھ ترٛاونہٕ؟ اور ییٚمہِ ساتہٕ تِمَن لُکَن تہِ ٲسۍ وَنان، تُہۍ کیٛاہ یہِ کَران؟ تِم ٲسۍ دَپان، تِم ٲسۍ وَنان کیٛاہ؟ وَيَقُولُونَ هَٰؤُلَاءِ شُفَعَاؤُنَا عِندَ اللَّهِ۔ ہے، أسۍ چھِنہٕ یِمَن عبادت کَران کینٛہہ، البتہ یِم چھِ أسۍ سُفٲرِش کَران تَتہِ۔ چھُ قرآن وَنان۔ تِم ٲسۍ وَنان، عِندَ اللَّهِ اوس لفظ تِم وَنان خۄدایَس نِش۔ گویا خۄدایَس تِم مانان۔ أسۍ چھِنہٕ قرآنَس سَنان کینٛہہ، أسۍ چھِنہٕ الفاظن سَنان کینٛہہ۔ تَتہِ چھُ بار بار نیران یہِ ثبوٗت کہِ تِم ٲسۍ خۄدایَس مانان، اَدٕ ہیوٚک تِمو شِرکوت کٔرِتھ۔ کیٛازِ؟ تیٚلی ہیٚکہِ شِرکوت گٔژھِتھ، ییٚلہِ تُہۍ خۄداے مٲنِو۔ ییٚلہِ نہٕ خۄداے مٲنِو، شِرکوت کٔمِس کَرِ گژھِ؟ گوٚو، شریٖک کرنس چھُ خۄداے مانُن گۄڈٕنیتھ لٲزمی چیٖز، مگر پتہٕ چھُنہٕ سُہ روزان سُہ مانُن کینٛہہ۔ یہِ چھُ پتہٕ تیُتھُے بنان، وٕچھِو، ییٚلہِ اتھ مِلاوٹھ چھِ گژھان اتھ خۄداے ماننس، اتھ چھِ پتہٕ دۄیہِ قٕسمٕچ مِلاوٹھ آسان۔ اکھ مِلاوٹھ گٔے، یہِ ترِ تۄہہِ پانہٕ تہِ فِکرِ، اگر دۄدس رلاوو آب، یہِ تہِ چھُ گۄنہٕے، مگر چیوٚن لایق چھا کِنہٕ نہ؟ چیوٚن لایق چھُ۔ اگر اتھ پِشاب رلاوو، یہِ روٗد نہٕ شرک کرُن گوٚو خۄدا صٲبس سۭتۍ، تی کرُن، مۄکلیو تتہِ سورُے، اتھ گوٚو ضرب سٲرسٕے۔ اللہ تعالیٰ ونان، بہٕ چھُسو تۄہہِ یی تاران ییٚتہِ فِکرِ کہِ یہِ کلمہٕ تٲرۍتو تُہۍ دِلس فِکرِ۔ یہِ دِل چھُ خۄداے تعالیٰ سُنٛدُے مسکن۔ اور تمی ووٚن، یہِ چھُو تۄہہِ پانہٕ تہِ بوٗزمُت یہِ حدیث مبارک کہِ رسول رحمت صلی اللہ علیہ وسلمو فرموو کہِ تُہنٛدِس جسمس منٛز چھُ اکھ ماز ٹُکرا اکھ، اگر سُہ سُدرِ، سورُے جسم سُدرِ، اور اگر سُہ بگڑِ، سورُے جسم۔ چھُنہ یہِ حدیث مبارک؟ لہذا أتھۍ دِلس کوٚر رسول رحمت صلی اللہ علیہ وسلمو علاج۔ أتھۍ دِلس چھِ بار بار أسۍ ونان، سٲنۍ بُزرگ تہِ، سٲنۍ صحابہٕ صٲب تہِ، تِمو کوٚر یِہوٚے دِل زِندٕ۔ أتھۍ ووٚنُکھ پتہٕ اللہ تعالیٰ ہن، "أومن کان میتا فأحیناہ اذا دعاکم لما یحییکم۔" یعنی یہِ چھُ یِوان وننہٕ صحابہٕ صٲبن متعلق۔ کیٛاہ چھُ یِوان وننہٕ؟ اللہ تعالیٰ ونان، تُہۍ وٕچھِو نا سُہ شخص یُس مۄردٕ اوس، اَسہِ کوٚر زِندٕ۔ مےٚ ؤنۍ تو، تۄہہِ چھو پانس پتہ، پانہٕ تہِ ٲسِو تُہۍ زانان، بوٗزمُت تہِ آسِوٕ، زانن وٲلۍ تہِ آسن ییٚتٮ۪ن۔ تُہۍ ؤنِو مےٚ اکھ کتھ، یہِ چھُنہ تۄہہِ سارنٕے اَسہِ پتہ کہِ رسول رحمت صلی اللہ علیہ وسلم گٔے نہٕ زانٛہہ تہِ قبرستانس منٛز، تتہِ پوٚرُکھ واز تہٕ تتہِ گٔے لُکھ زِندٕ۔ وۄنۍ یہِ چھا أسۍ سٲری مانان یہِ کتھ کِنہٕ نہٕ؟ یہِ کتھ گٔے نہٕ کینٛہہ۔ تیٚلہِ کتھ ونان خۄدا صٲب، تِم ٲسۍ مۄردٕ، مےٚ کٔرۍ زِندٕ؟ مےٚ ؤنِو، کتھ ٲسۍ ونان؟ یہِ ووٚن تٔمۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر، حضرت علی، حضرت عثمان رضوان اللہ تعالیٰ علیہم اجمعین، یہِ آو تِمن تہِ وننہٕ۔ اور پٔلۍ کِنۍ چھِ دِلٕچ زندگی تہِ زندگی۔ دو عالم سے کرتی ہے بیگانہ دل کو، عجب شے ہے لذت آشنائی۔ علامہ اقبال تہِ ونان، ہے، ژٕ کیٛاہ زانکھ یہِ؟ یہِ آشنٲیی کیٛاہ چھِ؟ ییٚلہِ چون دِل خۄداے سٕنٛدِ معرفت سۭتۍ چھُ معطر گژھان، تہٕ یہِ آشنٲیی تہٕ یہِ رِشتہٕ تری نہٕ ژےٚ فِکرِ کینٛہہ۔ یہِ چھُ دۄنوٕنی دُنیا نِش، أمِس جنت تہٕ جہنم نِش تہِ کران أمِس کیٛاہ؟ دَپان، یِم چھِنہٕ مےٚ نِش کانٛہہ مسلے، مےٚ چھُ ہُہ۔ میون مطلوب تہٕ مقصوٗد چھُ خۄداے تعالیٰ۔ میون مقصوٗد چھُ رسول رحمت صلی اللہ علیہ وسلم۔ جنت اور جہنم کے لیے میں عبادت نہیں کرتا۔ شیخ نور الدین ولی رحمۃ اللہ تہِ پننٮ۪ن شعرن منٛز ونان۔ تٔمۍ کوٗتاہ چھُ کٲشِر پٲٹھۍ اَسہِ یہِ قرآن ووٚنمُت، مگر بدقسمتی سان أسۍ چھِنہٕ اَتھ سَنان کینٛہہ، أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار کینٛہہ۔ بہٕ اوسُس تۄہہِ عرض کران، اَسہِ دِژ گۄڈٕنیتھٕے نٮ۪مازن تھپھ، اَسہِ دِژ گۄڈٕنیتھٕے ریشس تھپھ، اَسہِ دِژ گۄڈٕنیتھٕے روزن تھپھ، اَسہِ دِژ گۄڈٕنیتھٕے عمرہس تھپھ، اَسہِ دِژ گۄڈٕنیتھٕے حجس تھپھ۔ یُس یہِ بُنیٲدی کتھ چھِ، الم تر کیف ضرب، اتھ سنے نہٕ کِہیٖنۍ، ییٚلہِ زن یہِ بُنیاد چھِ۔ وۄنۍ یِمو أسۍ بیٚیہِ اَتھ مِثالہِ کُن۔ اللہ تعالیٰ دَپان، وۄنۍ چھو تۄہہِ پتہ، یہِ کیٛاہ چھُو تۄہہِ بیٛاکھ سبق اَتہِ ہیٚچھناوان؟ گوٚو، یہِ چھُو تۄہہِ وَنان گۄڈٕنیتھٕے، یہِ کلمہٕ چھُ، یہِ بیول چھُ ژےٚ وَنان، یِتھ پٲٹھۍ بہٕ چھُسے زِندٕ، یِتھَے پٲٹھۍ چھُ یہِ کلمہٕ تہِ زِندٕ۔ یہِ ترٛاوُن پنٛنِس دِلَس منٛز، پَتہٕ وٕچھ پَنٕنۍ دِلٕکۍ حالات۔ پَتہٕ وٕچھ ژےٚ کیٛاہ یی ژےٚ نظارٕ بوزنہٕ۔ تو سمجھتا نہیں اے زاہد ناداں اس کو، رشک صد سجدہ ہے ایک لغزش مستانہ دل۔ ییٚلہِ یہِ دِل ژےٚ پٲدٕ گژھی، اَمہِ دِلٕچ یۄس پَتہٕ لغزش آسہِ، لغزش، چٲنۍ ہَتھ سجدٕ دَپن، أسۍ گٔژھۍ اَتھ برابر واتٕنۍ۔ یہِ اوس صحابہٕ صٲبَن ہُنٛد دِل۔ یہِ اوس سانٮ۪ن یِمن بُزرگانِ دیٖنن ہُنٛد دِل۔ یہِ دِل کہاں ہم نے رکھا آج؟ سِمپلی بُزرگانن سۭتۍ تہٕ صحابہٕ صٲبن تہٕ پیغمبرس سۭتۍ عقیٖدت تھاونہٕ یوت کرِ نہٕ مطلب کینٛہہ۔ تتہِ چھُ عقیٖدتس متعلق تہِ حدیث مبارک کہِ اگر بہٕ تۄہہِ ساروی کھۄتہٕ ٹوٹھ آسو نہٕ کینٛہہ، ایمان چھُو نہٕ مُکمل۔ مگر بیٚیہِ ہن کتہِ تھٲوٕس؟ بیٛاکھ حدیث شریف چھُنا یہِ تہِ، ایمان چھُو نہٕ مُکمل کینٛہہ اگر تُہۍ تتھ ماتحت روٗدِو نہٕ کینٛہہ، یہِ کیٛاہ تا بہٕ ہٮ۪تھ آسہٕ، یہِ ہن چھِ أسۍ ژٔٹمٕژ، ہُہ ہن چھِ أسۍ تھٲومٕژ۔ یہ دونوں حدیث ہے، دونوں پر عمل کرنے کی ضرورت ہے۔ أسۍ چھِنہٕ یہِ کران، عقیٖدتھٕے یوت چھِنہٕ چلان کینٛہہ، عقیٖدتس سۭتۍ گژھِ علم تہٕ دانٲیی آسٕنۍ، ییٚمہِ علم تہٕ دانٲیی سۭتۍ سُہ عقیٖدت چھُ پٲدٕ گژھان، یۄس حضرت عمر رضی اللہ تعالیٰ عنہس گٔے۔ تُہۍ وٕچھِو حضرت عمر کیٛاہ کرنہِ درٛایاو۔ اور اتٮ۪ن تھٲیِو تُہۍ یاد، اتٮ۪ن ونو بیٛاکھ کتھ تہِ۔ عمر بن خطاب اوس تٔمِس گۄڈٕ تہِ ناو، عمر بن خطاب اوس پتہٕ تہِ ناو۔ أسۍ کیٛازِ ونان تٔمِس سُہ بنیو مُسلمان یتھ ٹایمس پٮ۪ٹھ، اگر ناوٕ سۭتی چھُ مُسلمان بنان؟ تٔمۍ بدلو نہٕ ناو کینٛہہ۔ حضرت علی، تٔمِس بنیو نہٕ ناو کینٛہہ۔ بذاتِ خود رسول رحمت صلی اللہ علیہ وسلم، تِم ٲسۍ محمد بن عبداللہ، گۄڈٕ ناو اوس یِہوٚے۔ حضرت عثمان، مےٚ ؤنِن کتھ ہسٹری منٛز چھُ یہِ لیٖکھِتھ، تِمن آو پتہٕ ناو بدلاونہٕ، تِمن ٲسۍ ناو اورٕکۍ یورٕکۍ۔ اگر ناوٕ سۭتۍ چھُ مُسلمان بنان، اگر ناوٕ سۭتۍ چھُ مُسلمان بنان، تیٚلہِ کیٛازِ چھِنہٕ أسۍ تِمن وَنان گۄڈٕ پٮ۪ٹھٕے تِم ٲسۍ مُسلمان؟ أسۍ کیٛازِ وَنان حضرت عمر بنیو تَمہِ وقتہٕ مُسلمان، ییٚمہِ ساتہٕ زَن تٔمۍ یہِ سورہ طٰہٕکۍ آیات بوٗزۍ؟ أسۍ کیٛازِ وَنان عمر دوسی طفیل بن عمر دوسی رضی اللہ تعالیٰ عنہ، سُہ بنیو تَمہِ ساتہٕ مُسلمان، ییٚمہِ تٔمۍ سورہ اخلاص بوٗز۔ تیٚلہِ ؤنِو تِم ٲسۍ گۄڈٕ پٮ۪ٹھٕے مُسلمان۔ ییٚلہِ نہٕ تِمن چلیو اَمہِ قرآنہٕ بغٲر مُسلمان بنُن، تہٕ ژےٚ تہٕ مےٚ کتہِ چلہِ؟ مےٚ ترٛٲیتو خۄدا را فِکرِ۔ یہِ چھِ سِمپل کتھ، اتھ کیٛاہ چھُ چھان دٔسِل لاگٕنۍ؟ یہِ سیوٚد کتھا چھِ۔ اور حضرت نوح سُنٛد نیٚچوٗ اوس، اگر موروثی طور چھُ مُسلمان بنان، سُے پیغمبر زاد اوس، پیغمبر گرس منٛز نیُن پناہ، سُہ کیٛازِ بنیو نہٕ مُسلمان؟ إن الذين آمنوا والذين هادوا والصابئين والنصارى من آمن بالله واليوم الآخر وعمل صالحا فلا خوف عليهم ولا هم يحزنون۔ اُمت بچایو نہٕ کینٛہہ۔ اُمت بچایو نہٕ تۄہہِ کینٛہہ، پیغمبر تہِ بچایو نہٕ تۄہہِ کینٛہہ۔ اگر بچایو، ایمان گۄڈٕنٮ۪تھ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس تہٕ تٔمۍ سٕنٛدِ کِتابہِ پٮ۪ٹھ۔ یہِ چھُ وَنان اللہ تعالیٰ، تُہۍ پنٛنِس پانَس یہوٗدی ؤنۍتو، عیٖسٲے ؤنۍتو، مُسلمان ؤنۍتو، چھُ سارنٕے مُتعلق، صابی ؤنۍتو، آز تُہۍ شافی ؤنۍتو، شیعہ ؤنۍتو، سُنی ؤنۍتو، اہل حدیث ؤنۍتو، کیٛاہ ؤنِو تُہۍ؟ بہرحال، ٲٹھ پٔرۍتو یا 20 پٔرۍتو، اللہ تعالیٰ دَپان، اَمہِ سۭتۍ چھُنہٕ گژھان کہِ بُنیٲدی طور چھُ تۄہہِ ایمان خۄدایَس پٮ۪ٹھ، سُہ ایمان ییٚمہِ انداز قرآن چھُ ہیٚچھناوان تہٕ ییٚمہِ حساب پیغمبر چھُ ہیٚچھناوان، نہ کہِ ییٚمہِ انداز شیطانَن تہِ مون۔ تہٕ حضرت صالح علیہ الصلوۃ والسلام سٕنٛدٮ۪ن تٔمۍ قومَن تہِ اوس مانان خۄدایَس، قسم چھِ ہاوان خۄداے سُنٛد، تقاسموا باللہ، بیٚیہِ چھُ اسمِ ذات اللہ تعالیٰ ہَس۔ یعنی اَتٮ۪ن چھُنہٕ پَتہٕ مُغالطہٕ گژھان کہِ یہِ کُس چھُ۔ یہِ چھُ اسمِ ذات۔ اسمِ ذات گوٚو یُس أسۍ پرٛٮ۪تھ کٲنٛسہِ ییٚتٮ۪ن ناو چھُ پَنُن، ییٚلہِ أسۍ سُہ ناو وَنو، تَمیُک مطلب گوٚو یہِ چھُ یِہوٚے نفر۔ اسمِ ذات چھُ اللہ تعالیٰ، تِمو ہوو اَمی اسمِ ذات یُس زَن خۄداے تعالیٰ چھُ، اَمہِ کُے قسم ہووُن پیغمبر چھُ مارُن۔ ؤنۍتو یہِ کُس خۄداے گوٚو مانُن؟ اللہ تعالیٰ دَپان، یہِ کُس ایٖمانا چھُ تۄہہِ؟ یہِ چھُ عجیٖب ایٖمان۔ یہِ چھُ قرآن وَنان، چھُس نہٕ بہٕ وَنان کینٛہہ۔ وغر فی دینہم ما کانوا یفترون۔ أمۍ خۄد ساختہٕ عقیٖدن، أمۍ خۄد ساختہٕ ہدایتن کٔرِو تُہۍ دیٖن کِس معاملس منٛز غٲفِل۔ تی اوس تِمن تہِ گوٚمُت، تِمن مُشرِکن اوس تی گوٚمُت، تِمن ٲس نہٕ بیٚیہِ پرابلم کینٛہہ۔ تِم ٲسۍ خۄدایس منٛز، کعبس ٲسۍ نا تِم عزت کران، تِم ٲسۍ نا کعبس طواف کران، تِم ٲسۍ نا حاجن ترٛیش چاوناوان۔ کہِ تہٕ مےٚ ؤنِو، یہِ چھا کتھٕ کِنہٕ نہ؟ تِم ٲسۍ نا وَنان تِمن حرام رٮ۪تن منٛز چھُ لڑُن حرام، سُہ کتہِ آیاو؟ سُہ اوس نا اسلامنٕے ووٚنمُت؟ چاہے حضرت ابراہیمن ووٚن، چاہے اسلامن ووٚن، مگر یہِ رسول رحمت ووٚن نا سُہ اسلامنٕے کِنہٕ نہ؟ سہن کتہِ ٲس تِمو أنۍمٕژ؟ کعبس طواف کرُن کتہِ اوس تِمو اوٚنمُت؟ وہ بگڑے ہوئے مسلمان تھے۔ اَسہِ تہِ پَزِ اَسہِ وٕچھُن، أسۍ تہِ ما چھُ سُے حال گوٚمُت؟ اَمی تھٲے اللہ تعالیٰ ہَن یِم واقعات اَسہِ برونٛٹھ کَنہِ، تُہۍ سٔنۍزیو پنٛنِس پانَس تہِ۔ مےٚ تھٲیوٕ پٔتمٮ۪ن اُمتَن ہٕنٛدۍ حالات تہِ تۄہہِ برونٛٹھ کَنہِ، یُتھ نہٕ تۄہہِ تہِ بِگاڑیوٕ تِم وٕنۍ وَتو، تُہۍ ٲسِو سَمجھان أسۍ چھِ مُسلمانٕے تہٕ مگر وٲتِو خبر کوٚت۔ یہِ چھُ قرآنَس منٛز وَنان بار، اللہ تعالیٰ وَنان اَمی یہِ مِثال۔ پَتہٕ چھُ بیٚیہِ کیٛاہ چھُ اَتٮ۪ن وَنان؟ اَتٮ۪ن چھُ پَتہٕ وَنان اللہ تعالیٰ، ییٚلہِ یہِ کُل چھُ اَمہِ منٛز کھسان، گویا کُل ییٚلہِ کھوٚت، بیلیُک وجوٗد چھُ ختم گژھان۔ اَتٮ۪ن چھِ واریاہ کَتھٕ وۄنۍ۔ بہٕ دِمہٕ تۄہہِ اَتی ایگریکلچرٕچ چھِ یہِ زبردست مِثال اَکھ۔ تۄہہِ آسِوٕ بوٗزمُت، ییٚلہِ ژوٗنٛٹھۍ کُل چھِ أسۍ رُوان کُنہِ جایہِ، گۄڈٕنٮ۪تھ نرسری بَناوان، تَتھ چھُ پٮ۪وان بٕتھِ پیوَنٛد کَرُن۔ یہِ چھِ حظ حقیٖقت؟ تَتھ چھُنہٕ ژوٗنٛٹھۍ نیران نتہٕ کینٛہہ۔ تَتھ چھِ أسۍ وَنان جنٛگلی کُل۔ چھُ یہِ ژوٗنٛٹھۍ کُلُے، مگر اَتھ چھِ وَنان یہِ چھُ جنٛگلی۔ جنٛگلی گوٚو، اَتھ نیرِ نہٕ پیوَنٛد بغٲر ژےٚ۔ یہِ تہِ چھُ وَنان اللہ تعالیٰ ییٚتہِ، تُہۍ تہِ چھِو جنٛگلی، تُہُنٛد نفس تہِ جنٛگلی۔ چھِو تُہۍ اِنسانٕے، مگر چھِو جنٛگلی۔ تُہۍ حضرت اِنسان بٔنِو نہٕ کینٛہہ، یوٚت کال نہٕ یہِ کلمہٕ تٲرِو اَتھ دِلَس منٛز۔ کٔرِو پیوَنٛد اَمہِ کلمُک۔ پَتہٕ ییٚلہِ أسۍ پیوَنٛد چھِ کَران تَتھ کُلِس، تِم لَنٛجہِ چھِس لاگان تَتٮ۪ن، تُہۍ وٕچھِو، تَتھ چھِنہ بَس تِمَے کھَسان ہیوٚر۔ تِمنٕے چھا مٮ۪وٕ نیران کِنہٕ نہ؟ ہُہ کُل چھُ روزان تٔتی تَلہٕ، مگر پٮ۪ٹھ چھُ سُہ بدلان۔ یی کوٚر پیغمبر صٲبَن تہِ تِمَن لُکَن، سورُے بدلو مےٚ۔ تٔمۍ بدلوو تِمَن اَنٛد ہٮ۪تھٕے۔ روٗدۍ تِم اِنسانٕے ٲسۍ تِم۔ تٔمۍ بنوو نہٕ اِنسانَس پَتہٕ بیٚیہِ کینٛہہ فرشتہٕ کینٛہہ، سُہ روٗد اِنسانٕے۔ اور یُتُے یوت نہٕ کینٛہہ، جِنس تہِ بدلیو نہٕ تِمَن کینٛہہ، مرد روٗد مردٕے، زنان روٗد زنانٕے، باقٕے بدلیو سورُے۔ اور یہِ چھِ سٲنی یوت عٲلِم چھِنہٕ یہِ لیکھان کہِ غٲر مُسلِم تام تہِ چھِ یہِ لیکھان۔ یوٗت آو تِمَن منٛز بدلاو اَمہِ کلمہٕ سۭتۍ، یہِ مِثال سمجھنہٕ سۭتۍ، ییٚلہِ تِمَن دِلَس منٛز ووت یہِ کلمہٕ۔ اللہ تعالیٰ دَپان، تۄہہِ چھُوا یہِ مثال اَمہِ انداز سمجھمٕژ کِنہٕ تۄہہِ چھُو یِہوٚے کھٮ۪نا چٮ۪نا تہٕ سۄ ایگریکلچر پریکٹسا کٔرمٕژ یِمن غٲر مُسلمن تامَتھ یا حیوانن ہٕنٛدۍ پٲٹھۍ؟ تیٚلہِ تۄہہِ تہِ تِمن کیٛاہ فرقا چھِ؟ اور تَمہِ پَتہٕ چھُ وَنان اللہ تعالیٰ، دَپان چھُ، ییٚلہِ وۄنۍ یہِ کُل کھوٚت، تہٕ وٕچھِو کُل کیٛاہ چھُ اَصلی۔ کُل چھُ اَصلی تفسیٖر تَمہِ بیلہِ، تَمہِ بیلہِ کہِ دعوُک۔ سُہ اوس دَپان، بہٕ چھُس زِندٕ، مےٚ منٛز چھُ موٗل تہِ، مےٚ منٛز چھُ گۄنٛڈ تہِ، مےٚ منٛز چھِ لنٛجہِ تہِ، لنٛگ تہِ، پَن تہِ، وغیرہ وغیرہ۔ یہِ ہسا چھُ مےٚ منٛز۔ تہٕ وٕچھِو، ییٚلہِ سُہ پَتہٕ زٔمیٖنَس منٛز ترٛوو، تَتہِ گوٚو نا تی، تَتہِ کھوٚت نا سُہ کُل۔ گوٚو، کُل چھُ پَتہٕ تفسیٖر آسان ہُمہِ بیلہِ۔ کُل چھُ تفسیٖر۔ اللہ تعالیٰ چھُ دَپان، یِہوٚے سبق لَب اَمہِ مثالہِ نِش، یہِ چھُے تفسیٖر، یُس ژٕ کلمُک دعویٰ چھُکھ کران۔ تَتہِ چھُے کُل، ییٚتہِ چھُے مےٚ قرآنِ مُقدس تھوٚمُت، یا رسوٗلِ رحمت صلی اللہ علیہ وسلم تھوٚمُت، یہِ چھُے اَمہِ کلمُک تفسیٖر۔ پَتہٕ وٕچھ، یِم چھِیا ژےٚ، یِم موٗل چھِیا ژےٚ، یہِ موٗل کیٛاہ گوٚو؟ اَتھ تہِ وَنہٕ بہٕ تۄہہِ، اگر مثالہِ پٲٹھۍ تُہۍ سَمجھِو، موٗل گوٚو اَصلی توحیٖد، گۄنٛڈ گوٚو اَصلی نٮ۪ماز ؤنۍتوس تُہۍ۔ لنٛجہِ ؤنۍتوس، لنٛگ ؤنۍتوس، بٔڑۍ بٔڑۍ لنٛگ ؤنۍتوس تُہۍ، زکوٰۃ ؤنۍتوس، عمرہ ؤنۍتوس، حج ؤنۍتوس وغیرہ۔ لنٛجہِ ؤنۍتوس یا لنٛگ ؤنۍتوس، اَتھ منٛز چھُ اِنصاف تہِ یِوان، اَتھ منٛز چھُ حیا تہِ یِوان، اَتھ منٛز چھُ یتیٖم تہِ یِوان، اَتھ منٛز چھُ محتاج تہِ یِوان، اَتھ منٛز چھِ سارے یِم لنٛجہِ۔ اللہ تعالیٰ دَپان، یہِ کُل چھُ تیُتھ کُل، اَتھ چھِ سارے لنٛجہِ پنٛنے شوٗبان، اَتھ لٲگۍزیو نہٕ بیٚیہِ کانٛہہ لٔنٛڈا کینٛہہ۔ اَسہِ ژٔٹٕس کُنہِ تہٕ کُنہِ ترٛٲوٕس نٔو لٔنٛڈا تہِ، تہِ چھُنہٕ چلان کینٛہہ۔ اللہ تعالیٰ دَپان، یہِ چھُ سورُے کُل، مُکمل کُل۔ اَتھ کُلِس چھَنہٕ کُنہِ قٕسمٕچ کانٛہہ پَرگی کینٛہہ، اَتھ لٲگۍزیو نہٕ یورٕچ پیوَنٛد کٲری کَرٕنۍ کینٛہہ، نہ ژٔٹۍزیوس تہٕ نہ وٲٹۍزیوس، مگر اَسہِ ژَٹہِ تہِ اَتھ تہٕ واٹٮ۪س تہِ اَتھ۔ پَتہٕ ؤنۍتو پانَے، اَسہِ کیٛاہ کوٚر؟ أسۍ روٗدیا مانَن والٮ۪ن سۭتی کِنہٕ أسۍ وٲتۍ خبر کوٚت؟ اور تَمہِ پَتہٕ وَنان اللہ تعالیٰ، یُس یہِ کُل چھُ، اور اَتٮ۪ن چھِ مےٚ بیٛاکھ مِثال، اَتٮ۪ن چھِ خبر کۭتیٛاہ، بہٕ ہٮ۪کہٕ نہٕ سورُے کٔرِتھ اَمیُک یہِ احاطہٕ کینٛہہ، تُہۍ سَمجھِو یہِ پانہٕ تہِ یِم کینٛہہ کَتھٕ۔ وۄنۍ ییٚمۍ نہٕ شخصن بیولٕے ووٚو، وۄنۍ چھِ اَتٮ۪ن وۄنۍ زٕ چیٖز، ییٚمہِ ساتہٕ أسۍ بیول چھِ وَوان، بیول ؤوِتھ چھِ أسۍ زٔمیٖنَس گۄڈٕ، یعنی بیول وَونہٕ برونٛٹھ تہِ تیار کَران۔ تیار کٔرِتھ تہِ چھُ پَتہٕ پٮ۪وان تَتھ کُنہِ ساتہٕ ژوٗر دیُن، یعنی تَتھ ٹۄنٛگرِ سۭتۍ وۄنٛگرِ سۭتۍ کھَنُن کَرُن وغیرہ، یہِ چھُ پٮ۪وان کَرُن۔ کُنہِ چھُ پٮ۪وان تَتھ آب پٲشی تہِ کَرٕنۍ، کُنہِ چھُ پٮ۪وان دوا پٲشی تہِ کَرٕنۍ، کُنہِ چھُ پٮ۪وان کھاد تہِ کَرٕنۍ۔ مگر یہِ گژھِ تیٚلی سورُے کامیاب، ییٚلہِ اَسہِ بیول آسہِ ووٚومُت۔ وۄنۍ ییٚمۍ نہٕ بیولٕے ووٚو اَتھ زٔمیٖنَس، سُہ ترٛٲوتن کھاد تہِ، سُہ دیٖتنس آب تہِ، سُہ کٔرتن کینٛہہ تہِ ژوٗر تہِ، تُہۍ ؤنِو تَتہِ کھسیا کینٛہہ؟ تَتہِ کیٛاہ کھسہِ؟ ما کھسہِ کِہیٖنۍ۔ اللہ تعالیٰ دَپان، ییٚلہِ نہٕ تۄہہِ یہِ بیولٕے چھُو ووٚومُت، نٮ۪ماز تہِ پٔرۍتو، روزٕ تہِ تھٲیتو، حج تہِ کٔرۍتو، عمرہ تہِ کٔرۍتو، تَتے کھسہِ تہٕ کھسہِ کیٛاہ؟ بیولٕے چھُنہٕ آمُت وَونہٕ۔ اور یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ رسوٗلِ رحمت صٲب پانہٕ وَنان۔ فویل للمصلین کٔمِس خٲطرٕ آو تیٚلہِ؟ وٲل ٲسِن نٮ۪مازِ گُزار، یہِ چھُسا بہٕ وَنان، یہِ چھُنا قرآن وَنان؟ حدیث مُبارک چھُنا تۄہہِ روزن مُتعلق رسوٗلِ رحمت صٲب پانہٕ بوزناوان؟ کۭتیٛاہ روزدار چھِ تِم، یِمن نہٕ ترٛیش تہٕ بۄچھِ بغٲر چھُ حٲصِل گژھان؟ یہِ چھُ تی، کیٛازِ ژےٚ نے چھُتھ بیولٕے ووٚومُت۔ ییٚلہِ نہٕ ژےٚ بیولٕے ووٚوُتھ، تہٕ ژٕ کَتھ چھُکھ روزٕ تھاوان؟ یہِ بیول اَنی ژےٚ اَکھ تبدیٖلی اَکھ ذہنَس منٛز، اَکھ سونٛچ اَکھ گژھِ ژےٚ منٛز نوٚو پٲدٕ۔ اور ییٚمہِ سونٛچہِ سۭتۍ بہٕ یَژھان چھُسے ژٕ گوٚژھکھ یہِ میٛٲنۍ نٮ۪ماز پَرٕنۍ تہٕ روزٕ تھاوٕنۍ۔ اور یاد تھٲیزیو، ییٚلہِ یہِ کلمُک سونٛچ چھُ پٲدٕ گژھان، تیٚلہِ چھُ بیت الخلا گژھُن تہِ عبادت، تیٚلہِ چھُ بَتہٕ کھیوٚن تہِ عبادت، شۄنٛگُن تہِ عبادت۔ اور اگر یہِ سونٛچ گوٚو نہٕ پٲدٕ کینٛہہ، یہِ چھُ وثوٗق سان وَنان، حج تہِ چھُنہٕ تیٚلہِ عبادت کینٛہہ، نٮ۪ماز چھَنہٕ تہِ عبادت کینٛہہ، تہٕ باقٕے چھَنہٕ کَتھٕے۔ اللہ تعالیٰ چھُ اَمہِ مثالہِ منٛز، یہِ سبق چھُ ژےٚ اَمہِ منٛز لوٚبمُت، لعلہم یتذکرون، یُس ژےٚ مےٚ سبق چھُے اَمہِ مثالہِ منٛز دیُن، یہِ چھُ ژےٚ یہِ سبق لوٚبمُت اَمہِ منٛز کِنہٕ کِہیٖنۍ۔ اور تَمہِ پَتہٕ وٕچھِو تُہۍ، اگر وۄنۍ کٲنٛسہِ بیول ووٚو، وۄنۍ چھِ بیٛاکھ سُچویشن، بیول ووٚو، مگر پَتہٕ دیُتنَس نہٕ ژوٗر تہِ کِہیٖنۍ، آب تہِ دیُتنَس نہٕ کِہیٖنۍ، کھاد تہِ ترٛٲونَس نہٕ کِہیٖنۍ، تَتھ کیٛاہ گژھِ؟ بیٚیہِ گژھن حالات تِتھی۔ گویا یِم چھِ دۄشوَے چیٖز ضروٗری، لٲزم و ملزوٗم پَکناوٕنۍ، مگر أسۍ چھِ پَکناوان مٔنٛزۍ اَکھا، مٔنٛزۍ بیٛاکھا، تہِ چھُنہٕ گژھان کینٛہہ، کامیاب چھِنہٕ أسۍ پَتہٕ گژھان کینٛہہ۔ یِتھ پٲٹھۍ جسمس گژھن سٲری تان آسٕنۍ، تیٚلہِ چھُ انسان ہٮ۪کان اصل پٲٹھۍ ایکٹیویٹیز کٔرِتھ تہٕ صحت مند ٲسِتھ۔ اگر أکِس تانس کینٛہہ گژھٮ۪س، سورُے جسم چھُ یِوان ماننہٕ، یہِ چھُ بٮ۪مار۔ اور یہِ سونٛچ پتہٕ گژھِ أمِس اِنسانَس روزُن 24/7۔ تِتھَے پٲٹھۍ تُہۍ وٕچھِو، أکِس اِنسانَس چھِ أسۍ تیٚلی صحت مند مانان، ییٚلہِ أمِس بٕلڈ پریشر روزِ 24 گھنٹن برابر، 7 دۄہن برابر، یا أمِس روزِ ٹیمپریچر برابر 7 دۄہن تہٕ 24 گھنٹن۔ مگر أمِس اگرے اَکہِ لٹہِ تہِ یہِ ہیوٚر بۄن گوٚو، یا شُگر اگر أمِس 24 گھنٹن منٛز یا 7 دۄہن منٛز اَکہِ لٹہِ تہِ ہیوٚر بۄن گوٚو، تُہۍ ؤنِو، یہِ چھِنہ أسۍ مانان، یہِ چھُ بٮ۪مار؟ اَدٕ ییٚتہِ چھِنہ تِم اصوٗل، ییٚتہِ تہِ وَنان اللہ تعالیٰ، اگر ژےٚ یہِ سونٛچ 24 گھنٹن قٲیِم روٗدُے نہٕ کینٛہہ، 7 دۄہن قٲیِم روٗد، ژٕ تہِ چھُکھ بٮ۪مار، ژٕ کر علاج پننِس پانس۔ یِم سارے مثال چھِ اتھ سبقہٕ، تُہۍ وٕچھِو اتھ مثالہِ منٛز کوٗتاہ سبق چھُ۔ اتٮ۪ن چھُ بیٛاکھ سبق تہِ، زبردست سبق۔ تہٕ یہِ چھُ سٲنِس تجرُبس منٛز، ییٚلہِ أسۍ وٲر تھٲو بیٚہنٲیِتھ، تتھ منٛز ٲسۍ ہاکہٕ بیول تہٕ وانٛگن بیول تہٕ باقٕے بیٲلۍ ؤوۍ نہٕ، تُہۍ ؤنِو مےٚ، تتہِ کیٛاہ کھوٚت؟ تتہِ کھوٚتا گاسہٕ پانے؟ تتہِ کھٔتیا کٔنٛڈۍ پانے؟ تتہِ کھٔتیا سۄے پانے؟ اللہ تعالیٰ دپان، تُہنٛدِ دِلٕچ مثال چھِ یِہوٚے۔ حسد کھسہِ ییٚتہِ پانے، شرک کھسہِ ییٚتہِ پانے، کفر کھسہِ ییٚتہِ پانے، ظلم کھسہِ ییٚتہِ پانے، تتھ تۄہہِ کینٛہہ محنتھا چھَو نہٕ کرٕنۍ کِہیٖنۍ۔ مگر اگر تۄہہِ وانٛگن کُل تہٕ ژوٗنٛٹھۍ کُل چھُو اتھ زٔمیٖنس منٛز کھالُن، تتھ چھِ محنت کرٕنۍ۔ تُہۍ وٕچھِو، کۭتیاہ سبق چھِ اتھ مثالہِ منٛز، بہٕ کۭتیاہ ونہٕ تۄہہِ۔ مےٚ پیٚن نہٕ أڑۍ سبق یاد تہِ۔ اللہ تعالیٰ وَنان، یہِ چھِ مےٚ تھٲومٕژ تۄہہِ برونٛٹھ کَنہِ مثال، لعلهم یتذکرون، تُہۍ لٔبِو یہِ سبق۔ اگر تۄہہِ یِم سبق وۄنۍ لٔبِو، یِم روحٲنی سبق اَمہِ منٛز، کہِ ژےٚ توٚگُے پَنُن دِل تہِ اَمہِ کلمہٕ سۭتۍ زِندٕ کَرُن یا اَمہِ قرآن سۭتۍ زِندٕ کَرُن۔ اور اَتٮ۪ن وَنہٕ بہٕ اَکھ کَتھ تُہٕنٛدِ سہوٗلیت خٲطرٕ۔ أسۍ چھِ عام طور سَمجھان، یا أڑۍ مولوی تہِ چھِ أسۍ وَنان، کُنہِ ساتہٕ مےٚ دیٖزیو معٲفی، کہِ قرآن پَرُن چھُ بَڑٕ مُشکِل۔ یہِ چھُ قرآنَس پٮ۪ٹھ اَکھ زبردست بہتان، اور تِمن پزِ پننِس ایٖمانس سام ہیٚنۍ۔ اللہ تعالیٰ ونان بار بار، مےٚ کوٚر یہِ تُہنٛزِ زبٲنۍ منٛز، کُنہِ جایہِ ونان پیغمبر صٲبس، کُنہِ جایہِ ووٚنُن، مےٚ کوٚر یہِ بڑٕ سہل تہٕ آسان بنٲیِتھ تۄہہِ پیش۔ یِم چھِ قرآنٕکۍ آیات۔ تٔمِس پزِ تمہِ ساتہٕ سونٛچُن، بہٕ کیٛاہ چھُس ونان، بہٕ ما چھُس تِمن آیاتن انکار کران؟ اور مےٚ چھِ بیٚیہِ یہِ کتھ ونٕنۍ، سہوٗلیتٕچ کتھ کیٛاہ ونہٕ بہٕ؟ وۄنۍ دٔپِو تُہۍ، ہے، سورُے قرآن ہٮ۪کان چھِنہٕ أسۍ سٲری پٔرِتھ کینٛہہ۔ یہِ چھُ پوٚز۔ مگر تۄہہِ چھو پتہ اللہ تعالیٰ ہن کۭژاہ بٔڑ نعمت چھِ اَسہِ دِژمٕژ؟ اَتھ کٕم صفت چھِ؟ ییٚتہِ چھُ آسان کانٛہہ کۄل یا دٔریاو یا سمندر۔ تُہۍ مٲنۍتو، اَسہِ چھِ ترٛیش چیٚنۍ، اَسہِ چھِ سٲرٕے یہِ کۄل چیٚنۍ۔ ترٛیشہِ خٲطرٕ چھِ اَسہِ یہِ سٲرٕے کۄل چیٚنۍ۔ اَسہِ چھا یہِ دٔریاو سورُے چیوٚن؟ اَسہِ چھِ اَمہِ منٛز اَکھ یا زٕ گِلاس۔ اللہ تعالیٰ دَپان، اگرے تُہۍ لۄکٕٹۍ سوٗرٕ تہِ ییٚمِکۍ یاد کٔرِو۔ طفیل عمر دوسی رضی اللہ تعالیٰ چھُنہ تُہۍ شٲہِد؟ تٔمے پَریو سورہ اخلاصٕے یوت تہٕ ہدایتَس منٛز کوٚت ووت؟ وہ آسمانوں تک پہنچ گئے۔ جنگِ احدس منٛز سُہ مُسلمان کلمے یوت پران، تٔمِس تران فکری کیٛاہ چھُ، یہِ دعوت کیٛاہ چھِ۔ اور شہیٖد گژھان تہٕ نہ پوٚرُن نٮ۪ماز تہٕ نہ تھٲیِن روزٕ تہٕ نہ آس کینٛہہ تہٕ ووت جنتس منٛز۔ اور بیٚیہِ چھُس رسوٗلِ رحمت صلی اللہ علیہ وسلم پانہٕ گواہ روزان، یہِ شخص ووت جنتس منٛز، نہ پوٚرُن نٮ۪مازٕے۔ یِم مثال آسہِ اَمی خٲطرٕ تُہۍ سمجھِو اصلی بُنیٲدی کتھ کیٛاہ چھِ۔ یعنی بُنیٲدی کتھ چھُ کلمہٕ سمجھُن تہٕ دِلس منٛز والُن۔ اَتہِ پٮ۪ٹھ چھُ پَتہٕ گژھان، مُسلمان چھُ اَمہِ ساتہٕ بَنان، ییٚلہِ یہِ کَرِ۔ اَدٕ چھُ یہِ وَنان تَمی، أسۍ کیٛازِ چھِ تَمہِ ساتہٕ کلمہٕ پَران؟ اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ یہِ کیٛازِ چھِ أسۍ پَران؟ ییٚلہِ تہِ کانٛہہ نوٚو مُسلم، یہِ چھُنہ اَسہِ تہِ پَرُن، اَصلی چھُ اَسہِ تہِ پَرُن۔ أسۍ تہِ گٔژھۍ بالغ گٔژھِتھ لٔڑکَس وَنٕنۍ، ژٕ سَمجھتا کلمہٕ وۄنۍ، پَر وَلہٕ آز وۄنۍ، بہٕ چھُس یہِ شہادت دِوان۔ تُہۍ ؤنِو، شہادت کَتھ پٮ۪ٹھ دِیِو؟ نہ چھِ أسۍ خۄداے وٕچھان، نہ چھِ أسۍ جنت وٕچھان، نہ چھِ أسۍ جہنم وٕچھان۔ أسۍ ہے شہادت دِمو تہٕ دِمو کَتھ پٮ۪ٹھ؟ مےٚ تٔرۍتو فِکرِ۔ نہ ہیٚکِو اَتھ مَزٕ وٕچھِتھ، نہ ہیٚکِو اَتھ سٕمیل وٕچھِتھ، نہ ہیٚکِو اَتھ یہِ ہسا أچھو سۭتۍ وٕچھِتھ، نہ ہیٚکِو کَنو سۭتۍ بوٗزِتھ۔ مےٚ ؤنِو تُہۍ، یِم چھِنہ سارے کَتھٕ پوٚز؟ شہادت ہے دِوان، دِوان کَتھ چھِ أسۍ پَتہٕ؟ اَتھ چھُ اَکُے یوت چیٖز روزان، تُہۍ سَمجھِو یہِ کَتھ۔ اور سَمجھُن وَنِو تۄہہِ پانَے، یہِ چھُ پوٚز۔ کیٛازِ ییٚلہِ تُہٕنٛدِس فطرتس مطمئن کرِ، تُہٕنٛزِ عقلِ سلیٖمس مطمئن کرِ، تۄہہِ ترِ پانے فکرِ کہِ یہِ کوٗتاہ پوٚز چھُ تہٕ یہِ کوٗتاہ مۄدُر تہٕ میوٗٹھ چھُ میانہِ خٲطرٕ پیغام۔ اور بُنیٲدی طور چھُس بہٕ وَنان، مُسلمان چھُ اَمی ساتہٕ یہِ بَنان، ییٚلہِ ییٚمِس یہِ شعوٗری طور چھُ سَمجھان کلمہٕ کہِ خۄداے کیٛاہ گوٚو تہٕ پیغمبر کیٛاہ گوٚو۔ اور بیٚیہِ وَنو بہٕ، اَکھ گوٚو خۄداے مانُن، بیٛاکھ گوٚو خۄداے تعالیٰ سٕنٛز معرفت آسٕنۍ۔ اکھ گوٚو پیغمبر مانُن، بیٛاکھ گوٚو پیغمبر سٕنٛز معرفت آسٕنۍ یا پہچان آسٕنۍ۔ اَصلی چھُ مسلہٕ پہچان۔ اور اَتھ پٮ۪ٹھ دِمہٕ بہٕ اَکھ مِثال تہٕ أتی بیٛاکھ پوٚتھ پٲٹھۍ کہِ سۄ مِثال چھِ یِتھ پٲٹھۍ کہِ تۄہہِ وَنہٕ بہٕ لۄکٕٹ مِثال، تُہۍ سَمجھِو نوٗن۔ نوٗنٕچ مِثال ییٚلہِ أسۍ نِمو، اَکھ خاتوٗن ییٚمۍ نہٕ کِہیٖنۍ چھُ پوٚرمُت، تٔمِس تہِ چھُ پَتہ نوٗن چھُ نوٗنٕے۔ اور تٔمِس تہِ ییٚلہِ تُہۍ پرٛژھِو نوٗنَس کیٛاہ صِفت چھُ، دَپہِ، یہِ چھُ نُن چاے تہٕ بیٚیہِ لَگن سِنِس مَزٕ کَرنَس۔ وَنے یی، تٔمِس چھَنہٕ حالانکہِ کِہیٖنۍ پَتہ نوٗن کَتھ چھُ بَنیومُت، کیٛاہ چھُ بَنیومُت، کیٛاہ چھُ، کِہیٖنۍ چھَس نہٕ پَتہ۔ پَرٕج یُن۔ پَتہٕ نیٖتو تُہۍ یِہوٚے نوٗن ڈاکٹرَس نِش۔ سُہ چھُ وَنان، آ، یہِ چھُ پوٚز، سِنِس چھُ مَزٕ گژھان، نُن چاے تہِ مَزٕ گژھان، مگر چٲنِس بٕلَڈ پرٛیشرَس تہِ چھُ طوٗفان وۄتھان۔ چٲنِس جسمس تہِ چھُ آبُک مقدار کم زیادٕ ہٮ۪کان گٔژھِتھ۔ گوٚو، أمِس چھِ اَمِچ پہچان زیادٕ۔ پتہٕ ییٚلہِ تُہۍ کیمسٹری پرن وٲلِس نِش گٔژھِو، سُہ ونِوٕ اَمہِ کھۄتہٕ بوٚڑ، اَمیُک بوٚڑ کِتاب دِیِو تُہۍ اَتھ نوٗنس پٮ۪ٹھ۔ گویا ہُمِس چھِ أسۍ وَنان اَن پَڑھ، ہُمِس چھِ أسۍ وَنان ڈاکٹر، ہُمِس چھِ أسۍ وَنان ساینس دان۔ یِتھَے پٲٹھۍ چھُ خۄداے مانن وول تہِ، خۄداے مانن وول تہِ کٲفِر، مُنافِق تہٕ مُسلمان۔ یہِ سمجھِو، أسۍ کَتٮ۪ن چھِ یِوان؟ سُہ چھُ سُہ آسان خۄداے مانان، مُنافِق چھُنہ خۄدایَس مانان۔ تیٚلہِ بَنی نہٕ سُہ مُنافِق، تیٚلہِ چھُ سُہ کٲفِر، تیٚلہِ چھُ سُہ مُلحِد۔ بہرحال، یِم چھِ کینٛہہ گُزٲرِشات آسہٕ، وقت تہِ چوٗنٛکہِ سَپدیو، تہٕ اَتھ منٛز یہِ کینٛژھا کوتٲہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن تَتھ معاف۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.